ییٚلہِ اللہ تعالیٰ کٲنٛسہِ سۭتۍ چھُنہ خٲرُک کیٛاہ تھاوان، اِرادٕ تھاوان، تٔمِس چھُ مُصیٖبت منٛز زیادٕ۔ ییٚلہِ اللہ جل وعلا مُصیٖبتس منٛز چھُنہ کٲنٛسہِ بنٛدس ترٛاوان، مومنس ترٛاوان، معنی گوٚو أمِس سۭتۍ چھُ کیٛاہ کران؟ خٲرُک اِرادٕ۔ عجبا لأمر المؤمن۔ یہِ چھُ اَمہِ موٗجوٗب وَنان خانٛدر حضرت مولوی صٲب، بہٕ چھُس نٮ۪مازس منٛز باجماعت پَران۔ سُہ نہ سونٛچان۔ تَمہِ پَتہٕ حض چھُس اِشراق تہِ پَران مسجد منٛز۔ پَتہٕ گوٚو قرآنُک تِلاوت، اذکار طرفی النہار، صُبحٕچ تہٕ شامٕچ ذِکر۔ بہٕ حض چھُس پننہِ حساب چھٔلۍ چھٔلۍ زیُن لاگان۔ مگر ییٚتہِ تہِ کُنہِ پریشان سان شورسٕے۔ مےٚ حض کوٚر سمجھ، یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُنہٕ کینٛہہ، یہِ چھُ خٲر رۄب یَژھان۔ رسول اللہ صلی اللہ علیہ وسلم آو وننہٕ، ساروی کھۄتہٕ زیادٕ کٕمن مُصیٖبت زد؟ دوٚپُن، ساروی کھۄتہٕ زیادٕ گٔے أسۍ پریشان، یعنی انبیاء کرام۔ ساروی کھۄتہٕ تکلیف، مُصیٖبت چھِ کٕمن واتان؟ اچھا، تَمہِ پتہٕ کٕمن مُصیٖبت واتان؟ غُربت، صحت خراب، لُکن ہٕنٛز طرفہٕ پریشٲنی، کیٛاہ تام ہورٕ یِوان۔ دوٚپُن، اَمہِ پتہٕ چھِ یِم پیغمبرو پتہٕ درجس منٛز چھِ آسان بۄن کُن، تِم چھِ تَمہِ پتہٕ مُصیٖبت زد۔ وننُک مُراد چھُ، اَسہِ منٛز آسہِ کانٛہہ بٮ۪مار، أمِس مہ دِیِو تُہۍ کٲشِر پٲٹھۍ بٮ۪مارِ آسنہٕ سۭتۍ وجہ، یہِ حض چھُ کٲشِر پٲٹھۍ چھُنہ پننیو گۄنہو بٮ۪مارِ روٚٹمُت۔ یہِ چھُنہٕ صحیح۔ امیٖری، غریٖبی، صحت مندی تہٕ بٮ۪مٲرۍ، نہ چھِ یہِ ایٖمان چی علامت مثلاً، نہ چھِ یہِ کُفرٕچی علامت بیان کٔرمٕژ حضرت رسول کریم صلی اللہ علیہ وسلم۔ خسف فی المشرق و خسف فی المغرب و خسف فی جزیرة العرب۔ زٔمیٖنٕے گژھِ اوٗرۍ دۄن، یہِ گژھِ نہٕ وۄنۍ پاو زٔمیٖن کینٛہہ، یا آسہِ کٲشِر پٲٹھۍ ڈوٗن مُلکا گوٚمُت اوٗرۍ زٔمیٖن دۄن، کرٛیٚیہِ وۄتھِ دۄن۔ نہ، یہِ چھُ گژھن وول، یہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم یا وحی کہِ ذٔریعہٕ۔ وننُک مُراد چھُ ایٖمان والیو، یقیٖن کٔرِو اللہ تعالیٰ سٕنٛدِس آسنَس پٮ۪ٹھ۔ یقیٖن کٔرِو رسول پاک سٕنٛدِ صداقتس پٮ۪ٹھ۔ یقیٖن کٔرِو مرنہٕ پتہٕ بیٚیہِ دُبارٕ زِندٕ گژھنس پٮ۪ٹھ، حساب و کتابس پٮ۪ٹھ، جنت و جہنمس پٮ۪ٹھ، اور پنُن آخرت خٲطرٕ کٔرِو تیٲری۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ قرآن ہیٚچھنٲے، یِتھ پٲٹھۍ نبی سردار محمد بن عبداللہ صلی اللہ علیہ وسلم ہیٚچھنٲے۔ توحیدس کُن روٗزِو جُڑِتھ، عبادتس سۭتۍ روٗزِو جُڑِتھ، معاملات پنٕنۍ کٔرِو پاک و صاف، اور اخلاقن ہیٚیِو پننٮ۪ن نظرا۔ اللہ تعالیٰ تھٲیِن سون ظٲہِر تہِ پاک، سون بٲطِن تہِ تھٲیِن پاک۔ رۄبا، اَسہِ سارنٕے کر ایٖمانٕچ دولت عطا۔ رۄبا، سانٮ۪ن بچن کر ایٖمانٕچ دولت عطا۔ بنٛد کٔرِتھ تمنا محشر کِس میدانس منٛز بنٛد۔ دٔپِو، رۄبا، مےٚ کیٛازِ ٲس نہٕ ژےٚ دُنیاہَس منٛز تھٲومٕژ تِژھ غُربتھا، ییٚمہِ سۭتۍ مےٚ مُسلہٕ تہِ آسہِ ہا دُنیا؟ وۄنۍ آز کَرٕ ہا آرامٕے آرام، آز اوسُم خٲرٕے خٲر، عٲشی۔ یعنی یہِ تھٲیزیو تُہۍ یاد، رۄب سُنٛد عدل چھُ برابر۔ یُس دُنیاہَس منٛز مومِن چھُنا بنٛدٕ غریٖب، یہِ سُہ چھُنہٕ غریٖب ہنٛگتہٕ منٛگہٕ کینٛہہ، تٔمِس چھُ رۄب دَپان، ژٕ کَرَتھ بہٕ جنتَس منٛز دٲخٕل، ژٕ گژھکھ تیُتھ خۄش گژھُن، ژٕ گژھکھ دَپُن، رۄبا، ییٖژ ہن تہِ کیٛازِ سوٗزیٛاتھ ژےٚ مےٚ دُنیا منٛز، ییٖژ ہن مےٚ ٲس۔ لا الہ الا اللہ۔ یعنی رۄب چھُ، لیس بظلام للعبید۔ کُنہِ لحاظ چھُنہٕ اللہ تعالیٰ پننٮ۪ن بندن پٮ۪ٹھ ظُلم کرن وول کینٛہہ۔ مطمئن روٗزِو، سکوٗنس پٮ۪ٹھ روٗزِو کہِ بے شک چھُ اللہ تعالیٰ قریبٕے چھُ مےٚ تہٕ تۄہہِ موتس سۭتۍ ملاقات کرُن اور کٔرمٕتِس پٮ۪ٹھ کیٛاہ چھُ حساب و کتاب در دربارِ حضرتی اللہ۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى في كتابه: فاذكروني أذكركم واشکروا لی ولا تکفرون۔ ایمان انن والیو، مسجد پاکس أنٛدرٕ کَنۍ، مسجد پاکس نیٚبرٕ کَنۍ یِم تہِ مُسلمان تانۍ آواز چھِ واتان، مردو، زن، جِنو، انسانن۔ اللہ سبحانہ و تعالیٰ بنٲوِن سون ونُن، سون بوزُن پننہِ وجہہ الکریم خٲطرٕ۔ کُنہِ قٕسمُک ریا، فسق، فجور، دُنیٲوی اغراض، تمہِ نِش چھِ أسۍ برت تہٕ دوٗرِر منٛگان اللہ جل وعلا۔ چونکہ موجودٕ دورس اندر چھُ انسان لبان پنُن پان کھٮ۪ن چٮ۪ن کہِ لحاظ تہِ ٹھیٖک ٹھاک، پلو پوشاک تہِ چھُ واریاہ رُت آسان۔ یہِ أسۍ آز برونٛٹھ 30 ؤری، 35 ؤری، 40 ؤری بیک لایفہِ ہٕنٛز کتھ کرو، زندگی ہٕنٛز کتھ کرو، یِم سٲنۍ بٕڈبب چھِ، تِم یِم وٕنکیٚنس زِندٕ چھِ، تِم ییٚمہِ ساتہٕ ونان چھِ، أسۍ کتھ حالتِ ناگفتہ بہس اندر ٲسۍ، کھیوٚن اوس نہٕ یِتھ پٲٹھۍ آسان، چیوٚن اوس نہٕ یِتھ پٲٹھۍ آسان، پلو پوشاک اوس نہٕ اَمہِ قٕسمُک آسان۔ بعض اوقات ٲسۍ دَپان، گامَس منٛز اوس یَزار آسان دۄن ترٛٮ۪ن خٲلی، سُے اوس پوٗرٕ گام استعمال کران، اورٕ یورٕ آسہِ ہا گژھُن۔ یِم چھِ حقیٖقتَس پٮ۪ٹھ مبنی یِم کَتھٕ۔ فلا الہ الا اللہ، آز کیٛاہ چھِ تیٚلہِ حالَس؟ أکسٕے بٕڑَس، جوانَس، لۄکٹِس، بٔڑِس، شُرِس چھِ 10 10، 12 12 پلو پوشاک، ڈریس پننِس گرس منٛز۔ ھذا فضل من اللہ جل وعلا۔ کھٮ۪ن چٮ۪نٕچ چھنہٕ کانٛہہ پریشٲنی۔ مکان یُس آز برونٛٹھ 100 ؤری، 150 ؤری، 200 ؤری بادشاہس اوس نہٕ مکان آسان، آز چھُ عام قٕسمہٕ کِس میٚیِس پکن وٲلِس عام انسانس تہِ تمہِ کھۄتہٕ رُت مکان۔ سبحان اللہ العظیم، ایمان والیو، ہر لحاظٕچ فیسلٹی چھِ تۄہہِ تہِ مےٚ موجود، مگر پرٛٮ۪تھ أکِس اگر تُہۍ ؤنِو، کیٛاہ چھُ تیٚلہِ ژےٚ پَرٕ؟ دَپان، ہے، سکوٗن چھُنہٕ کُنہِ۔ کٕہٕنۍ چیٖز چھُنہٕ پَرٕ۔ جہازن تہِ کھٔتۍ سٲری، الحمدللہ، ٹرینن، سمندری ناون، مطلب، سٲری مزٕ، گِنٛدُن، یٔڈ بٔرِتھ اِنسانن کوٚر سورُے استعمال، الحمدللہ۔ مگر دَپان، نہ حظ، سکوٗن چھُنہٕ کُنہِ۔ رٲوِتھ چھُ دِل، پریشٲنی چھِ ہر لحاظن آسان۔ کھٮ۪وان چھِ پلاو، مگر زن حظ باسان یِہوٚے آوا چھُ۔ سُہ سکوٗنِ قلبٕے نہ حظ چھُ، دِل حظ چھُ راوان، گھبراہٹ حظ چھِ، پریشٲنی حظ چھِ۔ کیٛازِ؟ یہِ تہِ نہ حظ پَیی کیٛازِ۔ سبحان اللہ العظیم۔ تتھ چھُ وجہ یہِ چیٖز، یُس آیت کریمہ چھُ نا کہ الا بذکر اللہ تطمئن القلوب، کہ ہے خبردار لوکو، بے شک اللہ تعالیٰ سٕنٛدِ ذکر سۭتۍ چھُ دِلن کیٛاہ میلان؟ اطمینان میلان۔ ذکر کرٕنۍ مراد کیٛاہ چھُ؟ کانٛہہ زن دپہِ، لا الہ الا اللہ، دۄہس پرِ تلاوت قرآن کرِ دۄہس۔ لا شک فی، اتھ منٛز چھِ ذکر۔ کانٛہہ دپہِ، لا الہ الا اللہ، لا الہ الا اللہ، یہِ چھِ ذکر۔ کیٛاہ مجرداً ذکر ہیٚکیٛاہ أمِس فٲیدٕ واتنٲوِتھ، ییٚمہِ ساتہٕ یہِ تطبیق آسہِ پننہِ زندگی تس سۭتۍ دِوان؟ اگر کانٛہہ شخص کۭژاہ تہِ ذکر کرِ، یُس وننہٕ آو نا کہ الا بذکر اللہ، رۄب سٕنٛدِ، اللہ تعالیٰ سٕنٛدِ ذکرِ سۭتۍ چھُ دِلس پٮ۪ٹھ اطمینان۔ تتھ منٛز چھُ پٔتۍ کِنۍ یہِ گژھِ آسُن اللہ تعالیٰ سٕنٛز وحدانیتس پٮ۪ٹھ ایمان انن وول۔ کانٛہہ آسہِ حافظ القرآن، یہِ آسہِ دۄہس 8، 9 پارٕ، 10 پارٕ جُز کران ختم تلاوت کٔرِتھ، مگر شرک آسٮ۪س، واللہ رژھ سکوٗنِ قلب ہیٚکہِ نہٕ یہِ شخص کٔرِتھ۔ اطمینان چھُنہٕ مجرداً ذکر اللہ کرنہٕ سۭتۍ، اتھ منٛز چھُ پٔتۍ کِنۍ موجود کہِ تطبیقاً کر ژٕ اللہ تعالیٰ سُنٛد یاد۔ اگر کانٛہہ چھُنہ کٲنٛسہِ شخص کھران، دَپان، نہ، مےٚ چھُ دۄن أچھن کھران، تٔمِس دِمہٕ ہا بہٕ چوب۔ أمۍ سٕنٛدِس دٮ۪ماغس منٛز چھُ یہِ شخص آسان۔ یہِ تہِ چھُ أمۍ سُنٛد یاد۔ ذِکِر مُراد چھُ یاداشت۔ ذِکِر مُراد چھُ یاد۔ یعنی ییٚلہِ تہِ کانٛہہ یاد تۄہہِ پیٚیہِ نا، مانان گوٚو تۄہہِ گوٚو تٔمۍ سُنٛد ذِکِر۔ وۄنۍ چھُو تۄہہِ کانٛہہ دۄن أچھن کھران، تۄہہِ چھُو حسد تٔمِس سۭتۍ، بغض تٔمِس سۭتۍ، تیٚلہِ تہِ پیوٚو تۄہہِ یاد، تۄہہِ گژھِ سکوٗن دِلس۔ یہِ تۄہہِ سُہ وَنان چھُو، تۄہہِ دوٚپوٕ مٲلۍ ہے نٮ۪بر کَرِ فلٲنی چیٖز، مگر تُہۍ چھِو بدل پریشٲنی کوٚتام پانہٕ لٲرِو۔ تُہۍ چھِو وَنان مول یا تُہۍ چھِو یہِ ژھٹان، ہُہ مول آسہِ آلو کران، سُہ آسہِ پرٛاران۔ اللہ تعالیٰ سُنٛد یاد مُجرداً کران، ہے رۄب، اللہ تعالیٰ۔ ہُتہِ ٲسۍ تٔمِس خلاف کران، مانا گوٚو یہِ سکوٗن ہیٚکہِ نہٕ اَسہِ دِلس میٖلِتھ۔ یِتھ پٲٹھۍ اَسہِ کٲنٛسہِ سٕنٛدِ یادٕ سۭتۍ چھُنہ گھبراہٹ گژھان، پریشٲنی گژھان پٲدٕ، کیٛازِ سُہ چھُ کھران دۄن أچھن۔ مثال، بعض اوقات آسہِ کانٛہہ تلاوت کران قرآنُک، مگر أمِس گژھان پریشٲنی پتہٕ۔ کیٛازِ؟ تٔمِس چھُنہٕ قرآنُک واٹھ دِلس سۭتۍ جُڑتھٕے۔ سُہ چھُ تعلیٖمن قرآن پران، مگر تطبیٖقن یعنی عملن یہِ اتھ اندر موجود تہِ چھُنہٕ سُہ عملہِ اندر انان۔ تتھ منٛز چھُ ساروی کھۄتہٕ گۄڈٕنیتھ التوحید، رۄب سٕنٛز وحدانیت، رۄب سُنٛد کُنیر مانُن، زانُن تہٕ عملاوُن۔ یہِ چھُ تِمنٕے لُکن خٲطرٕ فٲیدٕ۔ پٲٹھۍ أسۍ چھِنہ وَنان سبحان اللہ، وٕچھِو کۭژاہ عظمت چھِ ذِکرِ اندر، مگر کٔمۍ سٕنٛدِ ذِکرِ؟ کٔمۍ سٕنٛدِ ذِکرِ اندر؟ یُس ذاکر، یعنی ذِکر کرن وول حقیٖقی ذاکر آسہِ رۄب سٕنٛدِس دربارس منٛز۔ اگرے ذِکر کرن وول حرام کھٮ۪ن وول اوس، تٔمۍ سُنٛد لباس آسہِ حرام، پۄشاک آسہِ حرام، کھیوٚن چیوٚن آسہِ حرام، تٔمۍ سُنٛد ذِکر کوٚت نَکھِ؟ اللہ سبحانہ وتعالیٰ چھُ فرماوان، "فاذکرونی"، میانیو بندو، میٲنۍ ذِکر کٔرِو، "اذکرکم"، بہٕ کرٕ تُہنٛز ذِکر۔ بہٕ کرٕ تُہنٛز ذِکر۔ کیٛاہ چھُ مراد؟ یاد دہانی کرٕنۍ۔ مگر رۄب سُنٛد چھُ فضل، أسۍ چھِ ییٚتٮ۪ن توحیٖد وٲلۍ اِنسان۔ أسۍ چھِ ایٖمان وٲلۍ، اللہ تعالیٰ سٕنٛدِس آسنَس پٮ۪ٹھ، وجوٗدَس پٮ۪ٹھ ایٖمان، قیامت کِس دۄہَس پٮ۪ٹھ ایٖمان، اَتھ درمیان فرشتہٕ، انبیاء، منزلہ کتب یِم چھِ تِمَن پٮ۪ٹھ چھِ ایٖمان، تقدیر خیرہ و شرہ پٮ۪ٹھ چھِ ایٖمان۔ أسۍ چھِ انشاءاللہ ایٖمان وٲلۍ، توحیٖد وٲلۍ انشاءاللہ۔ مگر سانہِ خٲطرٕ چھُ خٲر، رۄب دَپان، "فاذکرونی"، میانہِ بندا، ژٕ کر میون ذِکر۔ أسۍ چھِنہ کٲشِر پٲٹھۍ وَنان، "ژٕ کر میانہِ میانہِ، بہٕ کرے چانہِ چانہِ۔" یہِ چھُ رۄبَن قرآنَس منٛز کوٚرمُت۔ "فاذکرونی"، ژٕ کر میون ذِکر، "اذکرکم"، بہٕ کرٕ چون ذِکر۔ کُس کرِ میون ذِکر؟ اللہ جل وعلا۔ حدیث قدسی اندر چھُ، "فإن ذكرني في ملأ ذكرته في ملأ خير منه۔" اگر بندٕ، وٕچھِو، أسۍ چھِنہ ییٚتٮ۪ن بِہِتھ رۄب سٕنٛدۍ بندٕ، أسۍ کٔمۍ سُنٛد ذِکر چھِ یَس کران؟ اللہ سبحانہ وتعالیٰ سُنٛد، یعنی قول اللہ، قول الرسول صلی اللہ علیہ وسلم، دیٖن ہیٚچھناوُن، حلال، حرام، جنت، جہنم، نماز، روزٕ، زکوٰۃ، حج، الی آخرہ۔ یہِ کٔمِس، یہِ ڈائریکٹلی انڈائریکٹلی یہِ کٔمۍ سُنٛد ذِکر چھُ چلان؟ یہِ چھُنہ رۄب سُنٛدُے ذِکر اتھ منٛز یِوان چلان۔ ایون ذِکر تھٲیِو یہِ تٔتھۍ منٛز یاد، یِم کٲنٛسہِ مراد آسہِ ذِکر ما چھُ صرف آسان زیٚوِ سۭتۍ یوت چلان، ذِکر چھُ دِلہٕ سۭتۍ تہِ ہٮ۪کان گٔژھِتھ، صرف دِلہٕ سۭتۍ۔ کِتھ پٲٹھۍ؟ کانٛہہ شخص چھُ نیٚبرٕ کَنہِ گنٛڈٕ ٲلوٕ تولان۔ ٲلوٕ چھُ تولان، أمِس چھُنہٕ زیٚوِ پٮ۪ٹھ کِہیٖنۍ۔ تولان تولان چھُ دِوان گنٛڈس نظر بار بار۔ أمِس چھُ باسان کیٛاہ تام چھُ چھٹان کھنٛڈ کم چھُ بیٚیہِ ٲلوٕ پھوٚلہ تُلان تہٕ ترٛاوان دٔچھُن طرفہٕ، یُتھ اَتھ وزن گژھِ۔ یہِ چھُ دَپان یُس یہِ اَتھ میٖزانس منٛز یہِ سکیل چھِ، یہِ گٔژھ تھوڑا دٔچھُن کُنُے گژھٕنۍ، یہِ نہ مطلب گوٚب گوٚژھ گژھُن ٲلوَے پرمانو کھۄتہٕ۔ یہِ چھُ مگر بار بار نظر دِوان، یہِ کیٛازِ دِوان نظر؟ یہِ چھُ دَپان، میونُے چھٹان گژھِ ٲلوٕ علاوٕ، گنٛڈٕ علاوٕ، تہٕ مگر أمۍ سُنٛد گوٚژھ نہٕ مےٚ گژھُن کینٛہہ۔ یہِ کیٛازِ دِوان نظر؟ أمِس چھُنہٕ زیٚوِ پٮ۪ٹھ کِہیٖنۍ، اللہ اللہ۔ مگر یہِ کیٛازِ دِوان بار بار نظر؟ شاباش۔ اللہ تعالیٰ خوف، مےٚ گوٚژھ نہٕ قیامت دۄہ رۄب رُسوا کَرُن۔ یہِ چھُ بذاتِ خود ذِکر۔ کیٛازِ یہِ چھُ دِل کہِ سونٛچہِ سونٛچہِ کہِ گنٛڈٕ گوٚژھ گژھُن برابر، کیٛازِ رۄب رَٹٮ۪م پَگاہ۔ مگر زیٚوِ پٮ۪ٹھ نہٕ کِہیٖنۍ۔ یہِ چھُ شخص چھُ بذاتِ خود کَتھ اندر؟ ذاکر چھُ اَمہِ ساتہٕ۔ کیٛازِ یہِ چھُ دِلہٕ سان یاد کران رۄب سٕنٛدِس خوفس کہِ رۄبا ژٕ گوٚژھُکھ نہٕ ذلیل، خوار، تباہ، برباد، رُسوا، پریشان کرُن محشر کِس میدانس اندر، ییٚمہِ ساتہٕ حساب کتاب۔ لا الہ الا اللہ۔ یہِ چھُ بنفسہ یہِ کتھ اندر۔ ذِکر چھُ مراد یاد کرُن اللہ تعالیٰ۔ أمۍ کوٚر نا یاد اَمہِ ساتہٕ؟ ڈائریکٹلی، انڈائریکٹلی، قولاً، قلباً، کُنہِ پٲٹھۍ تہِ کٔرِو، دِلی کٔرِو تُہۍ رۄب یاد۔ مگر عملی تطبیقی طور۔ اور رۄب کرن بیان، "فاذکرونی"، اے میانہِ بندا، ژٕ کر میون ذِکر۔ کوٚروٕ تۄہہِ وٕنکیٚس ذِکر رۄب سُنٛد؟ تُہۍ چھِو کران رۄب سُنٛد ذِکر، اللہ تعالیٰ چھُ فرماوان، جنت چھُ یِتھ پٲٹھۍ، جہنم چھُ یِتھ پٲٹھۍ، حلال چھُ یہِ، حرام چھُ یہِ۔ چھُو تُہۍ یہِ بوزان؟ کٔمۍ سٕنٛز کتھ چھِ چلان؟ کرٛنٛڈ گٲمِس اندر چھِ، مثالے، بِہِتھ أسۍ اللہ وحدہ لا شریک سٕنٛز کتھ کران۔ اگر ونن وٲلِس آسہِ نا اخلاص وننس اندر، بوزن والٮ۪ن آسہِ اخلاص بوزنس اندر، رۄب سٕنٛز وحدانیت، توحید وجہی اللہ آسہِ مدِ نظر، خلاص۔ ایمان چھُ مےٚ رسول کریم علیہ الصلوۃ والسلام، الصادق والمصدوق پیغمبر۔ تُہُنٛد تہٕ میون ذِکر آسہِ عرشِ مجیدُک رۄب کتہِ وٕنکیٚس کران؟ کتہِ؟ رۄب دپان، "ذکرتہ فی ملأ خیر منہ۔" بندٕ چھُ کران میون ذِکر لوٗکن اندر، مگر بہٕ چھُس أمِس بندٕ سُنٛد ذِکر کران أمۍ سٕنٛدِ کھۄتہٕ بہتر مخلوقاتن منٛز۔ انسانو کھۄتہٕ بہتر مخلوقات کم چھِ؟ الملائکۃ المقربون۔ یا جبریل، رۄب چھُ دِوان آلو، یا جبریل، لبیک یا ربی، یا اسرافیل۔ سبحان اللہ، ییٚلہِ رۄب کرِ آلو کٔمِس؟ اسرافیلس۔ لبیک یا ربی، یا ملک الموت، یا میکال، لبیک یا ربی، یا فلان و یا فلان و یا فلان من الملائکہ۔ اے فرشتو اندر فلان فرشتہ، فلان فرشتہ، فلان فرشتہ۔ تِم کیٛاہ چھِ ونان؟ لبیک یا رب، أسۍ حض حٲضِر۔ ان فلان ابن فلان من مکان کذا و کذا یذکرنی الآن۔ لا الہ الا اللہ۔ کیٛاہ معنی گوٚو؟ اللہ تعالیٰ چھُ فرشتن منادی کران۔ یہِ آیتُک مفہوم چھُ، یہِ چھُ ذکر کران تُہُنٛد تہٕ میون کٕمن اندر؟ فرشتن اندر۔ کِتھ پٲٹھۍ؟ اے جبرائیل، فلٲنی، فلٲنی، فلٲنی ناو کِس فرشتہٕ، تِم چھِ ونان، اہن حض، فلٲنی شخص، تُہُنٛد ناو ہے عرشِ مجیدُک رۄب۔ کُہُنٛد ناو؟ تُہُنٛد ناو ہے رۄب۔ یُس ہسا فلٲنی سُنٛد نیٚچوٗ چھُ، اہن حض یا رۄب، فلٲنی جایہِ گامَس منٛز وٕنکیٚس میون ذکر کران۔ لا الہ الا اللہ۔ تُہۍ چھِو نا یژھان تُہُنٛد ذکر گوٚژھ عرشِ مجیدُک رۄب عرشس پٮ۪ٹھ کرُن؟ یُس مستوی علی العرش چھُ، سُہ گوٚژھ عرشس پٮ۪ٹھ تُہُنٛد ذکر کرُن۔ تُہۍ تہٕ بہٕ یژھو نا یہِ؟ اور سبحان اللہ، وٕچھِو، حکایتن منٛز چھُ آمُت۔ حکایت چھِ آسان پٔز تہِ، حکایت چھِ آسان اَپُز تہِ۔ البتہ حکایتن منٛز چھِ آسان اکھ رسالہ، اکھ میسیج، اکھ چھُپِتھ۔ أسۍ چھِنہ وَنان، ہتہٕ حض پرٛٲنۍ ٲسۍ وَنان۔ چھِنہ أسۍ عام کَتھٕ وَنان؟ پرٛانٮ۪ن ہٕنٛز کَتھٕ، پرٛانیو چھُ ووٚنمُت، تِم چھِ آسان سۄنہٕ سٕنٛدیو حروٗفو سۭتۍ لیکھنَس لایق۔ پرٛانیو حض چھُ ووٚنمُت۔ یہِ پرٛٲنۍ کٕم چھِ؟ یہِ چھِ یونیورسل ٹرُتھ اکھ، یہِ چھُ عالمی حقیٖقت اکھ، یہِ چھُ ورلڈس اندر یِم کَتھٕ کران، پرٛانیو چھُ ووٚنمُت، حکایتن منٛز چھُ آمُت۔ مطلب، کانٛہہ دَپہِ ہتہٕ یہِ چھُ اَپُز۔ گۄڈٕ خیال گژھِ تھاوُن، حکایت ہیٚکہِ ٲسِتھ بعضی اَپُز۔ یہِ چھُ باسان کَتھو سۭتی اَپُز کُنہِ ساتہٕ اَڑٮ۪ن۔ بٹ اَتھ منٛز چھُنہٕ مُراد آسان، کیٛاہ چھُکھ ژٕ وَنان؟ اَتھ منٛز چھُ مُراد آسان میسیج دِنۍ، مطلب رسالہ کیٛاہ چھُ، اَتھ منٛز کیٛاہ پیغام چھُ۔ بہٕ تَمی مثال، ییٚلہِ وَنیٛاو حضرت علی رضی اللہ تعالیٰ عنہ علیہ الصلوۃ والسلام کہِ لُکھ حض چھِ چانہِ مارنُک سونٛچان۔ دوٚپُن، "اُکلت یوم اُکل الثور الاسود۔" دوٚپنَس، بہٕ آوُس تَمی دۄہ کھٮ۪نہٕ، ییٚمہِ دۄہ کرٛہُن داند آیو کھٮ۪نہٕ۔ یہِ چھُس بہٕ تۄہہِ حکایت مثال وَنان۔ تُہۍ کیٛاہ وَنان، وۄنۍ کیٛاہ وَنان، کیٛاہ کرٛہُن داند؟ عربن منٛز ٲس مشہوٗر اکھ کہاوت اکھ، یِم ٲسۍ داند ترٛےٚ، یِمنٕے بنیو اَکہِ دۄہ دوس کُس؟ سٕہہ۔ سٕہہ بنیو داندن دوس، یہِ چھُ گۄڈٕ سوال تہِ۔ سٕہہ بنیو داندن دوس، مگر مثالہِ منٛز بنووُکھ یہِ دوس۔ کَمہِ موٗجوٗب؟ ایگزامپل سمجھاونہٕ خٲطرٕ۔ یہِ مثال دِژ صحابو تہِ، تِم دَپان، "یار، یہِ کیٛاہ چھُ وَنان، داند کٔمِس، سٕہس بنیو دوس تہٕ سٕہہ کٔمِس داندس بنیو دوس؟" گوٚو، یہِ چھُ أتی باسان، یہِ کیٛاہ چھُ 100% اَپُز۔ مگر یہِ چھُ میسیج اکھ، یہِ چھُ اکھ سۄ مثال اکھ، پتہٕ وقتہٕ پٮ۪ٹھ چلان یِتھ پٲٹھۍ۔ گوٚو، کُنہِ ساتہٕ وقتس تِم ژَرِ رَچہِ، شِکاریو رَچہِ ژَرِ، پتہٕ دوٚپ تِمو ژَریو، "أسۍ حض کرو گۄڈٕ بادشاہس نِش قٲضی پیش، پتہٕ مٲرِو اَسہِ تُہۍ۔" کانٛہہ ژٔر وَنہِ، کٲنٛسہِ کٲنٛسہِ گوٚوُے کیٛاہ، ژٕ کیٛازِ رَٹکھ مےٚ؟ مگر اَتھ منٛز کیٛاہ چھُ مُراد اَسہِ؟ اَتھ منٛز چھُ آسان مُراد اکھ پیغام اکھ۔ بہرحال، بو علی سینا، بو علی سینا، بو علی سینا، یعنی ابو علی سینا چھُ مشہوٗر معروف، فادر آف the medicine تٔمِس أسۍ وَنان چھِ۔ دُنیاہَس منٛز ییٚتٮ۪ن تہِ کُنہِ مُسلِم، غیر مُسلِم مُلکَس منٛز چھُنہ میڈیکل کالج، MBBS کَرنُک کالج، ضروٗر لَبیو تۄہہِ تَتہِ کانٛہہ نَتہٕ کانٛہہ، یہِ ہسا یہِ، ہال، کانٛہہ نَتہٕ کانٛہہ ہوسٹل، کانٛہہ نَتہٕ کانٛہہ لائبریری، کَتھ ناوَس پٮ۪ٹھ؟ بو علی سینا۔ ورلڈ، تھرو آؤٹ ورلڈ، تقریباً، تقریباً، تقریباً۔ کیٛازِ یہِ اوس فادر آف میڈیسن، یعنی ابو طب ٲسۍ أمِس وَنان۔ ابو علی سینا اوس أمِس ناو، پَتہٕ ٲسۍ أمِس وَنان بو علی سینا اختصار۔ یِہوٚے چھُ زامُت دَبن مُسلمان گرس منٛز۔ مگر وقتی طور گوٚو أمِس کیٛاہ تام دٮ۪ماغس، یہِ گوٚو ایتھیزمس۔ مطلب، یہِ کوٚر اِنکار، دوٚپُن، نہ، نٮ۪مازن سۭتۍ، روزن سۭتۍ چھُنہٕ ٹایم صرف کرُن، اَتہِ نیرِ نہٕ۔ کیٛازِ یہِ بنیو میڈیکل ڈاکٹر۔ أمۍ لوگ اِنکارٕے کرُن، نعوذ باللہ۔ یہِ چھِ تاریٖخ وَنان، یہِ چھِ حکایت۔ یہِ ہیٚکہِ گٔژھِتھ پوٚز تہِ، اَپُز تہِ، مگر اَمہِ منٛز کیٛاہ چھِ اَسہِ؟ میسیج، رسالت۔ اَکہِ دۄہ اوس کُس تام واز خانہ واز پران۔ ألا بذكر الله تطمئن القلوب۔ لوٗکو، اللہ تعالیٰ سُنٛد ذِکِر کرنہٕ سۭتۍ چھُ دِلن کیٛاہ میلان؟ سکوٗن، اطمینان۔ کٲنٛسہِ آسہِ پریشٲنی، یِتھ پٲٹھۍ رۄبن ووٚن، "واستعینوا بالصبر والصلاة"۔ استعانت، مدد کٔرِو اختیار اللہ تعالیٰ سٕنٛدِ دربار منٛز نماز پرنہٕ سۭتۍ تہٕ بیٚیہِ صبر کرنہٕ سۭتۍ تہٕ بیٚیہِ نماز پرنہٕ سۭتۍ۔ طیب، گوٚو سب نماز پرنہٕ سۭتۍ کیٛاہ گژھِ انسانس لگ بگ؟ اکھ تحمل، اکھ، یعنی، سُہ قوت برداشت۔ نعم، جزاکم اللہ خیر۔ طیب، ابو علی سینا چھُ وتہِ پکان، پنُن ڈاکٹری ٹیٖم ہٮ۪تھ۔ یہِ ژاو اور سیوٚد، أمِس آو خبرا، یہِ کیٛازِ چھُ ڈالان؟ کہ فیہ شفاء للناس، قرآنس منٛز چھُ شفا کٔمہِ خٲطرٕ؟ لوٗکن خٲطرٕ۔ یہِ ژاو، دوٚپنس، اے مولوی صٲب، ژٕ کیٛازِ چھُکھ لوٗکن گُمراہ کران؟ ژٕ کیٛاہ لوٗکن ونان، یہِ دِلن گژھِ پریشٲنی دوٗر، اطمینان گژھِ قرآن سۭتۍ، کِہیٖنۍ گژھِ نہٕ، نعوذ باللہ۔ یہِ چھُ کُس ونان؟ کٲنٛسہِ آسہِ گۄکوچہِ دود، أمِس چھُ ضروٗری دوا کھیوٚن۔ کٲنٛسہِ آسہِ ہارٹس دود، أمِس چھُ ضروٗری کیٛاہ کھیوٚن؟ دوا۔ باقٕے چیٖزن تورٕے کاربار۔ ارنی، علمنی کیف یشفی اللہ بتلاوت القرآن۔ دوٚپنس، ہیٚچھناو مےٚ، کِتھ پٲٹھۍ کرِ اللہ تعالیٰ شفا قرآن کہِ تلاوتہٕ سۭتۍ؟ مطلب، کِتھ پٲٹھۍ چھُ اَتھ اندر شفا؟ کِتھ پٲٹھۍ چھُ اَتھ اندر سکوٗن؟ ارنی، مےٚ ہاو، علمنی، مےٚ ہیٚچھناو۔ یہِ کُس چھُ وَنان؟ یہِ چھُ ڈاکٹر ابو علی سینا۔ کٔمِس وَنان؟ وقتہٕ کِس سکالرس أکِس۔ سکالر اوس کۄٹھیو۔ سکالر اوس کِتھ پٲٹھۍ؟ یہِ اوس پٔزی پٲٹھۍ ناوُک سکالر۔ أمۍ ووٚن أمِس، دوٚپنس، یا ابو علی سینا، انت الحمار لا تفهم کیف یشفی اللہ بتلاوت کتابہ۔ دوٚپنس، اے ابو علی سینا، ژٕ کھر، ژٕ گُپُن، ژٕ ہیٚککھ نہٕ سمجھِتھ اللہ تعالیٰ کِتھ پٲٹھۍ کرِ قرآن کہِ آیتو سۭتۍ۔ نہ، ژٕ چھُکھ گُپُن، ژٕ چھُکھ دان، ژٕ کھر ہیٚککھ نہٕ سمجھِتھ۔ یہِ چھا جواب؟ یہِ ما چھُ جوابٕے حظ؟ ظٲہری طور چھُ یی باسان، یہِ چھُنہٕ جواب۔ کٔتھۍ پٲٹھۍ دَپان، یار، یہِ چھُ مولوی اوسمُت اَن پَڑھ تہٕ أمۍ دوٚپ، پوشُک تہِ نَے۔ اما سنا دراصل اوس یہِ کۄٹھیو یہِ سکالر۔ مطلب، یہِ اوس کِتھ پٲٹھۍ دوٚر راسخ فی العلم۔ ییٚلہِ أمِس گٔے نا بے عزتی، کٔمِس گٔے بے عزتی؟ أمِس اوس افراد پنٕنۍ ڈاکٹر یِم ٹیٖم سۭتۍ۔ أمِس گٔے نا وۄنۍ کِتھ پٲٹھۍ حقارت ہِش، أمِس ووٚن سُہ کھر، أمِس چھِ پنٕنۍ سٹوڈنٹس سۭتۍ۔ أمِس کیٛاہ گوٚو؟ أمِس ییٚلہِ اِنسانس شرارت چھِ کھسان، أمِس کیٛاہ چھُ گژھان؟ موسم اوس یُتھُے تۭرِ ہُنٛد ہیوٗ، اما أمِس گوٚو ڈٮ۪کس ٲرَکھ، پھٹٮ۪س نا، أمِس گوٚو وۄجار بٕتھِس۔ أمۍ دوٚپ، "ژٕ ترٛاو یہِ بوٗلِس یارٕ، مےٚ ژٕ بلاے لگے، ژےٚ کیٛاہ دٔلیٖل، ژےٚ چھےٚ یَسانٕے بٕتھِس، ژےٚ یہِ ٲرَکھ پھُٹٕے تۭرِ منٛز یَسانٕے چھےٚ؟ ژےٚ بٕتھِس ووٚتھُن رنٛگ ہُہ، یہِ کیٛاہ دٔلیٖل، یَسانٕے چھےٚ؟" ہُمۍ کیٛاہ ووٚنُس؟ دوٚپنَس، "ہے بیوقوٗف، ژےٚ بہٕ ذلیٖل خار چیٖز کٔرِتھ، ژےٚ تِم بے شرم الفاظ ؤنِتھ۔" دوٚپنَس، "کیٛاہ ووٚنُے؟ مےٚ کیٛاہ ووٚنُے ژےٚ؟" دوٚپنَس، "ژےٚ ووٚنُے نا، ژےٚ ووٚنُتھ مےٚ کھر۔" دوٚپنَس، "مےٚ ووٚن ژےٚ کھر، مےٚ ما چھُکھ ژےٚ وۄزُل رنٛگ بٕتھِس؟ مےٚ ما دیُتُے ژےٚ یورٕ وٕشنیر نارُن کُنہِ قٕسمُک تہٕ ژےٚ پھٔٹی ٲرَکھ؟" دوٚپُن، "اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔" ابو علی سینا کوٚر فِکرِ۔ دوٚپُن، "بس، بس، توٚرُم فِکرِ۔ بہٕ اوسُس گُمرٲہی پٮ۪ٹھ۔ تۄہہِ آوا سمجھ کِہیٖنۍ؟" دوٚپنَس کٲشِر پٲٹھۍ، کھر لفظس چھُ یُتھ طاقت، ییٚلہِ ژےٚ سمجھُتھ یہِ کھر لفظ، تۭرِ منٛز پھاٹنوونَے وٕشنیر ٲرَکھ، بٕتھِس کھٲلنَے نارٕ لۄمبَکھ۔ ییٚلہِ ژےٚ سمجھُتھ نا مےٚ کیٛاہ گوٚو، أمۍ کیٛاہ ووٚن مےٚ، وٕچھ حظ، أسۍ چھِنہ کٲشِر لیٚکھ کَڑان، 2 مِنٹ گٔے، یَپٲرۍ چھُ کانٛہہ وَتہِ پَکان شخص، أمِس چھُ زامتٕرۍ لٔڑکہٕ سۭتۍ، أمِس شخصَس۔ اَمہِ پَتہٕ چھُ تٔمِس دُتَن کِنۍ لیٚکھ کَڑان۔ أمِس کیٛاہ چھُ گژھان؟ یہِ چھُ بِچور شریٖف اِنسان، یہِ چھُنہٕ میٲنۍ پٲٹھۍ کٔمیٖن۔ یہِ چھُ، مطلب، ہیہَر باب تہٕ أمۍ سُنٛد زامتُر چھُ أمِس لَرِ پَکان۔ ییٚلہِ تٔمِس ہیہَر بابَس لیٚکھ کٔڑ یا زامتٕرِس لیٚکھ کٔڑوٕ، حضرت ریٚژھ وُچھوس کینٛہہ۔ ہُمِس کیٛاہ گژھِ؟ أمِس کیٛاہ گژھِ؟ أمِس کیٛاہ گژھِ؟ دَپان حظ، مےٚ کیٛاہ پَتہٕ ہارٹَس منٛز کٔڑ مےٚ لیٚکھ حظ، مےٚ اوس زامتُر سۭتۍ۔ تہٕ مےٚ حظ گٔے وۄنۍ یہِ ہارٹَس کٔڑ مےٚ تھپھ۔ اَدٕ ہُمۍ دیُت أمِس دوٚگ دٲرِتھ ہارٹَس۔ لیٚکھ کَڑَن وٲلۍ ما دیُت أمِس ہارٹَس دوٚگ دٲرِتھ؟ أمۍ نہٕ أمِس تَتہِ تہِ کوٚر کِہیٖنۍ، دَپان حظ، مےٚ گٔیو ہارٹ اَٹیک تٔتی۔ بہٕ دوٚپمَس، یارٕ، مےٚ کیٛاہ، مےٚ دیُت ژےٚ دوٚگ دٲرِتھ ہارٹَس؟ دَپان، مےٚ ژےٚ دیُت نہٕ دوٚگ دٲرِتھ کینٛہہ، مگر ژےٚ ووٚنُتھ تیُتھ لفظ، لفظَس منٛز چھُ تیُتھ اثر، ہارٹ اَٹیک گٔیو ژےٚ۔ گوٚو لفظ یُس نہٕ اِنسانَس ٹچ تہِ گژھِ، مگر ییٚلہِ انڈرسٹینڈ چھُ یہِ شخص کَران، أمۍ کیٛاہ ووٚن مےٚ، یُتھ چھُ باڈی پٮ۪ٹھ اثر پٮ۪وان، گرمی اندر چھِ تۭرٕ پھٹان یا تۭرِ منٛز پھٹان گرمی۔ باقٕے چھِنہ کران ہتس مےٚ کوٚر جنوٗن، یہِ ترٛایہِ دارِ یَلہٕ، کیٛازِ مےٚ ووٚن تیُتھ لفظ۔ دوٚپُن، یارٕ، أمۍ ووٚنُے ژےٚ لفظ تہٕ نارَس ژےٚ کیٛاہ، یہِ کَتہِ کھوٚت، نار کَتہِ کھوٚت، کیٛاہ تام گٔے تِتھۍ۔ یعنی سبحان اللہ، تِژھ انٹرچینج گٔے باڈی اندر، اکھ کلمہٕ، اکھ لفظ انڈرسٹینڈ کرنہٕ سۭتۍ۔ دوٚپنس، یِتھے پٲٹھۍ ییٚلہِ اللہ لفظ سمجھِ، قرآنُک آیاتن ہُنٛد معنی تہٕ مغز سمجھِ، انسانس منٛز چھِ تبدیلی گژھان۔ تہٕ مطلب، انسان سٕنٛدِس باڈی منٛز سُہ میٹابولزم، سۄ اکھ، مطلب، تبدیلی چھِ پٲدٕ گژھان ہنٛگہٕ تہٕ منٛگَے کینٛہہ چیٖز سمجھنہٕ سۭتۍ۔ تُہۍ وٕچھِو، سبحان اللہ، منٛزٕ چھُو آسان تۄہہِ شرارت أنٛدرۍ کِنۍ۔ دَپان حظ، تٔمۍ بیوقوٗفن مےٚ رۄپیَس 10,000 کھیٚیہِ، آز گٔے تٔمِس 400 وَنان کالَس سوٗز۔ پَتہٕ دوٚپ، صُبحن چھُس بہٕ یِنہٕ، صُبحن کَرٕ بہٕ کھَکھٕے کَرٕ، کھَکھٕے کَرٕ۔ وۄنۍ أتی چھِ گژھان، مطلب، نا، ژھٕنُس بَلاے، ہا، غریٖب بِچارٕ۔ سمجھِو چھُنہٕ، ٲدۍ کیٛاہ ووٚن تۄہہِ کھکھرِ کَڑ تہٕ سُہ تہِ چھُ تۄہہِ دَپان ہاٹَس منٛز نیران، ژھٕنُس بَلاے، کینٛہہ چھُنہٕ پَرواے۔ کیٛاہ تام تبدیلی چھِ أنٛدرۍ تِژھ گژھان، لا الہ الا اللہ۔ وَننُک مُراد چھُ، ییٚلہِ تُہۍ رۄبہٕ سُنٛد ذِکِر، لا الہ الا اللہ، لا حول ولا قوة الا باللہ، سمجھِتھ پٔرِو، قرآنُک تلاوت کٔرِو نا تُہۍ سمجھِکہِ لحاظ، اور بیٚیہِ آسِوٕ تۄہہِ ایمان بکتاب اللہ، تۄہہِ آسِوٕ ایمان بتوحید اللہ، بربوبیتہ و الوہیتہ و اسمائہ الحسنی و صفاتہ العلی۔ واللہ العظیم، تۄہہِ باسِوٕ پٔزۍ پٲٹھۍ فعلاً قرآن سکوٗنٕے سکوٗن۔ نتہٕ اگر اسہِ ایٖمانٕے چھُنہٕ رۄب سٕنٛدِس وجوٗدس پٮ۪ٹھ، آخرت کِس دۄہس پٮ۪ٹھ، وغیرہ وغیرہ، قرآن پٔرۍ کیٛاہ تُہۍ ٲسۍتو دۄہس راتس، تُہۍ بٔنۍتو حافظِ قرآن تہِ، پتہٕ آسہِ نہٕ ایٖمان تتھ پٮ۪ٹھ تۄہہِ رژھ تہِ واتنہٕ نہٕ قرآن سٕنٛدِس۔ ییٚلہِ تتھ پٮ۪ٹھ کیٛاہ آسہِ؟ یقیٖنٕے تہِ۔ مجرداً پرنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان، یوٚتتھ تام نہٕ تتھ پٮ۪ٹھ کیٛاہ آسہِ؟ عمل آسہِ۔ وَننُک مُراد چھُ یِہوٚے کہِ یۄس أسۍ ذِکِر چھِ نا وَنان، اللہ تعالیٰ سٕنٛز ذِکِر کٔرِو۔ تُہٕنٛز تہٕ تۄہہِ تہٕ مےٚ، اور ذِکرِ چھُنہٕ مُراد وۄنۍ صرف قولن یوت کینٛہہ، ذِکِر ہیٚکہِ قلبن تہِ ٲسِتھ۔ بعضے چھُ کانٛہہ شخص، اَوٕ چھِ وَنان کہِ ذِکرِ چھِ ترٛےٚ مراتب۔ اکھ گوٚو قلبن و لسان، دِلہٕ تہِ تہٕ زیٚوِ تہِ۔ مطلب، اِنسان چھُ کینٛہہ پَران، اَمہِ ساتہٕ چھُ دِلہٕ تہِ پَران۔ مطلب، ییٚمہِ ساتہٕ أسۍ نٮ۪ماز چھِنہ پَران، نٮ۪مازِ منٛز چھُ دِل تہِ تہٕ زیٚوِ تہِ پَران۔ اللہ اکبر۔ سبحان اللہ۔ یہِ چھُ اِنسانَس سونٛچُن تہِ، بہٕ کیٛاہ چھُس پَران۔ اور زیٚوِ تہِ چھُس تُلراو ضروٗری کَرُن۔ گوٚو، یہِ چھُ کینٛہہ تِم ذِکِر آسان، یُس اِنسانَس ضروٗری چھُ قولن تہِ تہٕ قلبن تہِ پَرٕنۍ، یعنی زیٚوِ تہِ تہٕ لسانن تہِ تہٕ قلبن، یعنی دِلہٕ سان تہِ چھُ یہِ سَنٕنۍ، بہٕ کیٛاہ چھُس یہِ پَران، سَرُن چھُس بہٕ کیٛاہ چھُس یہِ پَران۔ کینٛہہ ذِکِر چھِ آسان صرف قولن یوت، تیٚلہِ تہِ چھُ فٲیدٕ، مگر تھوٚد مرتب کَتھ چھُ؟ تھوٚد مرتب چھُ دِلہٕ تہِ تہٕ زیٚوِ تہِ سایملٹینیسلی یِکوَٹہٕ رِلیشن پَران۔ کُنہِ ساتہٕ چھُو تۄہہِ گٲڑۍ پَکناوان، تُہۍ چھِو گٲڑۍ پَکناوان، اَمہِ ساتہٕ پٔرِو تُہۍ دِلہٕ کِنہٕ زیٚوِ یوت؟ دِلہٕ ہیٚکہِ نہٕ پٔرِتھ کِہیٖنۍ۔ کَمہِ موٗجوٗب؟ اَہَن، یہِ سَنہِ روڈَس، یہِ سَنہِ گیرَس، یہِ سَنہِ سپیٖڈِ۔ یہِ چھُ پَران لا الہ الا اللہ، مگر چھُنہٕ دِوان نظر، آ، یَتھ چھِ ژور پھٕٹمٕژ گاڑِ۔ گوٚو، یہِ چھُنہٕ دِلہٕ اَمہِ ساتہٕ پَران، یہِ کَمہِ سۭتۍ چھُ پَران؟ حرج چھُنہٕ کینٛہہ، تیٚلہِ تہِ چھُ ٹھیٖک۔ اَتھ تہِ چھُ اجر اَتھ پَرُن، لا الہ الا اللہ، سبحان اللہ۔ مگر یہِ چھُنہٕ سۄ تھٔز ذِکِر یُس أمِس، بعض اوقات چھُ آسان دِلَے یوت پَران، قول زیٚوِ تہِ پَرِ نہٕ کِہیٖنۍ۔ کُنہِ ساتہٕ چھُ آسان صرف یِتھ پٲٹھۍ بِہِتھ، زیٚو تہِ چھِ تۄہہِ بنٛد، مگر نٮ۪مازِ نٮ۪بر چھُو نہٕ کَتھ کران۔ اَمہِ پتہٕ تُہۍ سونٛچان کہِ أنٛدرٕے قرآن کِس، تۄہہِ چھُو آسان بدے ورد کران قرآن، تۄہہِ چھُو آسان قرآن کوٚرمُت یاد، پتہٕ چھِو تُہۍ أنٛدرٕے سونٛچان، قل هو الله احد، الله الصمد، یا لا حول ولا قوة الا بالله۔ Like this thing. تُہۍ چھِو دِلَے یوت تَمہِ ساتہٕ پَران، زیٚوِ چھِو نہٕ استعمال کران۔ یہِ تہِ چھِ ذِکِر انشاءاللہ، لا بأس به۔ البتہ مُراد چھُ ذِکِر کر وۄپدٲوِتھ۔ سکوٗن ما چھُ تۄہہِ دِوان کِہیٖنۍ؟ تَتھ چھُ وجہ سکوٗن نہ آسنَس۔ گۄڈٕنیتھ چھُ یہِ چیٖز سکوٗن کہِ اللہ تعالیٰ سٕنٛدِس آسنَس پٮ۪ٹھ چھُ اَسہِ شاید باسان شکوک و شبہات۔ ذِکِر ہیٚکہِ تیٚلی واتنٲیِتھ رۄبہٕ سُنٛد فٲیدٕ اَسہِ، ییٚلہِ اَسہِ گۄڈٕ یقیٖن آسہِ تٔمِس خالق و مالکس پٮ۪ٹھ، تٔمۍ سٕنٛدِس قیامت کِس دۄہس سانہِ خٲطرٕ اَسہِ کھڑا کرنس پٮ۪ٹھ، تَمہِ پتہٕ حساب کِتاب۔ نتہٕ اِنسان مجرد دَپان، ہتہٕ حظ دُنیا آو، دُنیا درٛاو، تہٕ پٔتِم نہ حظ گٔے زِندٕ وٕنہِ کِہیٖنۍ۔ تہٕ کیٛاہ وَنو، یہِ حظ چھِ ریٖت یِتھَے پٲٹھۍ چلان، وۄنۍ چھُکھ تھوٚمُت یہِ جنت ونت کچھ بھی نہیں، باغا شاغا ہے تہٕ کیٛاہ تام جہنم پہنم کچھ بھی نہیں، روب دبا ہے۔ یہِ حظ چھُ اکھ سٹیبلٹی، ایکولیبریم، توازن اکھ برقرار روزنہٕ خٲطرٕ پرٛانیو دوٚپمُت جنت جہنم، نتہٕ حظ گژھِ خرٲبی پٲدٕ۔ تہٕ باقٕے چھُنہٕ تیُتھ کانٛہہ قصہ۔ نعوذ باللہ۔ اگرے یُتھ یہِ سوٗنٛچن لوٗکو، یہِ کار چھُ أتی خراب گژھان۔ رژھ ہیٚکہِ نہٕ نماز، قرآن، زکوٰۃ ذرا برابر تہِ نیرُن سۭتۍ دَپان فٲیدٕ منٛد۔ کیٛازِ ییٚلہِ تُہۍ کیٛاہ گژھِ پٲدٕ؟ ییٚلہِ تُہۍ شکوک گژھِ۔ یعنی اللہ تعالیٰ سٕنٛدِس آسنَس پٮ۪ٹھ تھٲیِو یقیٖن۔ تٔمۍ سٕنٛدِس وحدانیتس پٮ۪ٹھ تھٲیِو کہِ سُہ چھُ کُنِس اندر، توحیٖدس اندر، عبادت، ربوبیت، اسماء و صفات، یہِ چھُ وٕنکیٚس تَمِچ تشریح کٔرِتھ ضروٗرت کِہیٖنۍ۔ مگر مُراد چھُ، لوٗکن چھُ زن تہِ اللہ تعالیٰ سٕنٛدِس آسنس پٮ۪ٹھ نہ سُہ یقینی ختم چھُ۔ یقینی پَیَک کٔرِو پَتہٕ۔ یقینی محکم کٔرِو پَتہٕ۔ تَمہِ سۭتۍ ہیٚکہِ اَسہِ ذِکر اللہ تہِ کیٛاہ واتنٲیِتھ؟ واللہ فٲیدٕ۔ احفظ اللہ، ما معنی احفظ اللہ؟ دَپان ژٕ کر رۄبہٕ سٕنٛز حفاظت۔ اے بندا، ژٕ کر اللہ تعالیٰ سٕنٛز حفاظت۔ ژٕ کیٛاہ وَنہٕ بہٕ حفاظت کرٕ؟ یعنی یِم اللہ تعالیٰ سٕنٛدۍ احکامات چھِ، تِمن کیٛاہ کر؟ حفاظت۔ زن کر ژٕ اللہ تعالیٰ، ییٚلہِ اللہ تعالیٰ آرڈر حفاظت کرِ۔ ذِکر تھاو برابر ذہنس اندر۔ یحفظ اللہ۔ احفظ اللہ یحفظک۔ ژٕ کر رۄبہٕ سٕنٛز حفاظت، یعنی یاد تٔمۍ سٕنٛدِس پٮ۪ٹھ آسنس عمل، سُہ کری کیٛاہ ژےٚ؟ حفاظت من جہنم، من غضبہ ومن عقابہ۔ پننہِ شرارت نِش کری حفاظت، پننہِ غضبہٕ نِش تہٕ عقاب نِش، جہنم نِش کری حفاظت۔ یہِ چھُ اَمیُک مُراد۔ کانٛہہ دَپہِ، نہ، مےٚ اوس ذِکِر پوٚرمُت، مےٚ کوٚر ژٕ مولوی صٲب، مےٚ نَے حفاظت گٔے۔ تور گوٚژھ نہٕ آسُن، تیٚلہِ کیٛاہ گوٚژھ گژھُن؟ ییٚلہِ سردار رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، تٔمِس چھُ اوسا کانٛہہ دُنیاہَس اندر ییٚمِس نۄقصان گوٚو، تکلیٖف وٲتۍ؟ اَڑٮ۪ن چھُنہ باسان، نہ حظ، یہِ چھُ، بہٕ وَنہٕ اَکھ چیٖز، یہِ چھُ لوٗکَن گژھان غلط، واریاہ فہمی۔ دَپان، نہ حظ، ژوٗنٛٹھۍ حظ نِیَکھ ژوٗرِ۔ کٕمَن؟ فلانہِ۔ باغہٕ منٛز حظ نِیَکھ تِمَن پیٹَن ہٕنٛز پیٹے ژوٗرِ۔ دَپان، نِنَکھ نہٕ تِمَن زکاتی تہِ دِوان۔ اَمہِ وَنہٕ بہٕ تۄہہِ چھُو تِمَن تصویٖرَس منٛز یُس زکاتی تٔمِس گژھِ نۄقصانٕے، لوٗٹھ آسہِ۔ نۄقصان چھُ زیادٕ خطرٕ کٔمِس پاسبلٹی؟ یُس زکات دِنہٕ وول آسہِ۔ ہُمِس بے شرمس نیرِ زانٛہہ، ییٚمِس با شرمس نیرِ نہٕ زانٛہہ، أمِس چھُ ضروٗری کرُن نۄقصان آسہِ۔ اللہ تعالیٰ چھُ ونان، "وَلَنَبْلُوَنَّكُمْ۔" أسۍ چھِ ونان کُنہِ ساتہٕ دَپان، ہتہٕ حظ نار حظ لوٚگ، یِم چھِ ٹر بنٲومٕتۍ۔ پتہٕ آسہِ کُنہِ ساتہٕ گوٚو کینٛہہ، اِکا دُکا پٔزۍ پٲٹھۍ کانٛہہ واقعہ صحیح تہِ، مگر یہِ چھُنہٕ کرٛیٹیٖریا کینٛہہ۔ دَپان حظ نار لوٚگ، پتہٕ ییٚلہِ ووٚنُکھ ٹٲٹھۍ صٲبس کٔمِس تام، دوٚپُس، "ہے نار لوٚگ۔" دوٚپُن، "نہ، نہ، بہٕ نے گژھٕ مسجد منٛز نیرٕ بہٕ کینٛہہ۔" دوٚپُس، "نہ، نار ہے ژےٚ لرِ مکان۔" دوٚپُن، "نہ، سٲنِس اَتھِ نہٕ مکانس کِہیٖنۍ، کیٛازِ بہٕ چھُس نہ زکات برابر دِوان، لوٗٹھ آسہِ، کیٛاہ چھُ کرُن؟" یہِ چھا لیکھِتھ کُنہِ جایہِ یُس زکات دی برابر، تٔمِس مکانس گژھِ نہٕ نۄقصانٕے؟ تٔمِس چھُ گۄڈٕ خطرٕ، کیٛازِ تٔمِس چھُ رۄب زیادٕ آزماوان۔ ییٚلہِ کٲنٛسہِ یہِ غلطی آسہِ، دَپہِ، "نہ، مےٚ تہِ آو زکات، یہِ اوس مولوی صٲب اَکھتُے پیٹہِ زٕ علاوَے، تہٕ تیٚلہِ گٔے سِکیب کھٔژ مے زیادٕ، تیٚلہِ گٔے ژوٗر پھرے مے زیادٕ۔" وَلَنَبْلُوَنَّكُمْ، رۄب دَپان، أسۍ آزماوو تُہۍ، امتحان کرو تُہۍ، بِشَيْءٍ، کُنہِ تہِ چیٖزٕ، مِنَ الْخَوْفِ، خوف کرو، وَالْجُوعِ، بۄچھِ غُربت دِمو، وَنَقْصٍ مِنَ الْأَمْوَالِ، مالس کرو نۄقصان، وَالْأَنفُسِ، زُوَس کرو نۄقصان، وَالثَّمَرَاتِ، مٮ۪وس کرو نۄقصان۔ کٕمن؟ ایمان والٮ۪ن چھِ کتھ۔ وَبَشِّرِ الصَّابِرِينَ۔ مگر تُہۍ دِیِو بشارت کٕمن، یا نبی اللہ؟ صبر کرن۔ گوٚو وننُک مراد چھُ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم بیان کرن، ساروی کھۄتہٕ زیادٕ کٕمن آسہِ مُصیبت زن، مطلب پریشان کٕم چھِ لُکھ آسان؟ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد کرٛایٹیٖریا اَسہِ پانَے بوٚرمُت بعضی اوقات۔ دَپان، نہ حظ، فلٲنی چھُ، سُہ حظ چھُ آز تقریٖباً 90 ؤری۔ یہِ حظ چھُ سُہ کم از کم 85 ؤری۔ تہٕ تٔمِس دَپان، کیٛاہ حظ، وۄنۍ کیٛاہ چھُ أمِس کَرُن؟ دَپان، نہ حظ، سُہ حظ چھُ پننہِ ایٖمان سۭتۍ وُنہِ تہِ ڈۄکرا ڈۄکرا دِوان۔ مطلب، اَڑٮ۪ن چھُ باسان، ییٚمِس زنٛگہٕ وۄنٛگہٕ آسہِ نا دَگہِ، یُس پانَے آسہِ نیران تہٕ اَژان، یہِ چھُ ایٖمانٕچ تٔمِس علامت، یہِ چھُ کُنہِ جایہِ لیکھِتھ۔ اگر تُہۍ جاپان گٔژھِو، جاپان، تَتہِ وٕچھِو تُہۍ 80% لُکھ، 95 وٲنٛسہِ، یِم تۄہہِ نَکھَس تُلنو، پَتہٕ دِنو کۄلہِ منٛز وٲلِتھ۔ ؤنۍ تو ایٖمان کیُتھ چھُ؟ یہِ چھا کُنہِ جایہِ لیکھِتھ کانٛہہ گژھِ بٮ۪مار؟ نہ، اَدٕ کیٛاہ گژھٮ۪س؟ اَز یُس پنٛنیو عملو کمر چھُنس روٚٹمُت، زنٛگہٕ چھَنس رٔٹمٕژ، یہِ چھُنہٕ کُنہِ جایہِ کٔرِتھ۔ بلکہِ سردارن فرموو نبی مختار محمد بن عبداللہ صلی اللہ علیہ وسلم، "من يرد الله به خيرا يصبه۔" ییٚلہِ اللہ تعالیٰ کٲنٛسہِ چھُنہ خٲرُک کیٛاہ تھاوان؟ اِرادٕ تھاوان، تٔمِس چھُ مُصیٖبت منٛز زیادٕ۔ ییٚلہِ اللہ جل وعلا مُصیٖبتس منٛز چھُنہ کٲنٛسہِ بنٛدس ترٛاوان، مومنس ترٛاوان، معنی گوٚو أمِس سۭتۍ چھُ کیٛاہ کران؟ خٲرُک اِرادٕ۔ عجبا لأمر المؤمن۔ یہِ چھُ اَمہِ موٗجوٗب وَنان خانٛدر حضرت مولوی صٲب، بہٕ چھُس نٮ۪ماز حظ پَران باجماعت پَران۔ سُہ نہ سونہٕ۔ تَمہِ پَتہٕ حظ چھُس اِشراق تہِ پَران مسجد منٛز۔ پَتہٕ گوٚو قرآنُک تِلاوت، اذکار طرفی النہار، صُبحٕچ تہٕ شامٕکۍ ذِکر۔ بہٕ حظ چھُس پننہِ حساب چھٔلۍ چھٔلۍ زیُن لاگان۔ مگر ییٚتہِ تہِ کُنہِ پریشانس حظ شورٕ سۭتۍ۔ مےٚ حظ ووٚن سمجھ یہِ کیٛاہ دٔلیٖل چھِ۔ یہِ چھُنہٕ کینٛہہ، یہِ چھُ خٲر رۄب یَژھان۔ رسول اللہ صلی اللہ علیہ وسلم آو وننہٕ ساروی کھۄتہٕ زیادٕ کٕمن مُصیٖبت زن؟ دوٚپُن ساروی کھۄتہٕ زیادٕ گٔے أسۍ پریشان، یعنی انبیاء کرام۔ ساروی کھۄتہٕ تکلیف، مُصیٖبت چھِ کٕمن واتان؟ اچھا، تَمہِ پتہٕ کٕمن مُصیٖبت واتان؟ غُربت، صحت خراب، لُکن ہٕنٛز طرفہٕ پریشٲنی، کیٛاہ تام ہورٕ یِوان۔ دوٚپُن، اَمہِ پتہٕ چھِ یِم پیغمبرو پتہٕ درجس منٛز چھِ آسان بۄن کُن، تِم چھِ تَمہِ پتہٕ مُصیبت زدٕ گژھان۔ وننُک مُراد چھُ، اَسہِ منٛز آسہِ کانٛہہ بٮ۪مار، أمِس مہ دِیِو تُہۍ کٲشِر پٲٹھۍ بٮ۪مارِ آسنہٕ سۭتۍ وجہ، یہِ حظ چھُ کٲشِر پٲٹھۍ، چھُنہ سُہ پننیو گۄنہو بٮ۪مارِ لوٚگمُت۔ یہِ چھُنہٕ صحیح۔ امیٖری، غریٖبی، صحت مندی تہٕ بٮ۪مٲرۍ، نہ چھِ یہِ ایٖمان چی علامت مثلاً، نہ چھِ یہِ کفرٕچی علامت بیان کٔرمٕژ حضرت رسول کریم صلی اللہ علیہ وسلم۔ مگر امہِ باوجوٗد انسانس کیٛاہ چھُ روزُن؟ تن در رضا۔ یہِ اللہ تہِ یژھان، سُہ چھُنہ یژھان۔ أتھۍ منٛز چھُ تُہنٛدِ خٲطرٕ خٲر۔ وٕچھِو، اَسہِ منٛز چھُ کانٛہہ غریٖب آسان، یہِ چھُس بہٕ کران اطمینان تہِ کران پٲدٕ۔ امہِ موٗجوٗب کہِ انسانس پزِ گۄڈٕنیتھ پننِس پانس یقیٖن، یہِ پیکر کرُن پانس پٮ۪ٹھ۔ یِم کانٛہہ أڑۍ لُکھ چھِ تِم تہِ بیوقوٗفی آسان کران، دَپان، نہ حظ، تٔمِس کَتہِ چھِ اَسہِ پٮ۪ٹھ نظر؟ کٔمِس؟ سُہ حظ چھُ یِمنٕے سۭتۍ، یِم نہٕ نٮ۪مازٕے پرِ نہٕ، یِم نہٕ روزے تھاونَے۔ نہ، یہِ چھُ اَمہِ سۭتۍ کُفرُک کلمہٕ کران یِمن۔ تہِ کیٛاہ مطلب گوٚو رۄب، تہِ کیٛاہ مطلب گوٚو رۄبَس چھِنہٕ ژےٚ پٮ۪ٹھ نظر؟ ژٕ چھُکھ مُسلمان، ژےٚ چھُے تیٚلہِ پننہِ بُتھِ گوٚمُت شیطان۔ گوٚو ژےٚ چھُے نہٕ یقیٖنٕے، ژٕ چھُکھ وُلٹہٕ تِم کَتھٕ وَنان، یِم نہٕ ژےٚ زیبہٕ چھے، زیبا، چانہِ زیٚوِ چھِ شوٗبان رۄب سٕنٛدِس دربارَس منٛز۔ یقیٖن پیکر کٔرِو گۄڈٕنیتھ پٲدٕ کہِ اللہ تعالیٰ چھُ مےٚ پٮ۪ٹھ ہر لحاظ۔ نہ حظ، مےٚ ہر قٕسمٕچ پریشٲنی، مےٚ غُربت۔ اگرے ژےٚ غُربتس پٮ۪ٹھ آسی نہ صبر، تُہۍ چھِو پننہِ حساب پنٕنۍ حلال پٲٹھۍ محنت کران، مگر سٹل تۄہہِ چھُو نہٕ باسان کھٮ۪نس منٛز ہُریمانہ، تۄہہِ چھُو نہٕ باسان گرس منٛز، تۄہہِ چھُو نہٕ گٲڑۍ، تۄہہِ چھُو نہٕ ہُم کیٛاہ تام، یِم کیٛاہ تام، یِم جٲیز پٲٹھۍ چھِو تُہۍ پننہِ حساب زندگی بسر کران، مشقت تہِ کران، کِہیٖنۍ چھُنہٕ فکر۔ فرموو رسول کریم صلی اللہ تعالیٰ علیہ وعلی آلہ وصحبہ وسلم، يدخل الفقراء الجنة قبل الأغنياء بنصف يوم۔ وٕچھِو، یِم تۄہہِ باسہِ، اَسہِ منٛز چھُنہ کانٛہہ کُنہِ ساتہٕ سونٛچان، دَپان حظ، ہُہ تہِ چھُ بنٛدنٕے، بنٛدٕے اللہ تعالیٰ سُنٛد، رۄبنٕے بنوو یہِ تہِ۔ یہِ تہِ حظ بنوو کٔمۍ؟ رۄبنٕے۔ نہ حظ، وۄنۍ ییٚمِس چھُنہٕ تھوٚمُت شب در شان کُنہِ۔ زٔمیٖنَس سۭتۍ چھُ غُربتن لارُن۔ ہُمِس وٕچھ تہٕ سُہ چھُ عٲشَن پٮ۪ٹھ عٲش۔ کالہٕ تہِ تہٕ صُبحن تہِ عٲشی عٲش۔ سُہ تہِ حلال پٲٹھی آسان۔ نہ، وۄنۍ تھوڑا ییٚمِس تہِ چھےٚ نٮ۪صبہ، یہِ کُنہِ ساتہٕ ہُہ تہِ کَرِ ہا عٲش، یہِ تہِ کَرِ ہا عٲش۔ یہِ چھُ یِہوٚے تُہُنٛد تہٕ میون تہٕ سونٛچ۔ اگرے آسہِ نہ دُنیا پَکناوُن تُہٕنٛدِ میٛانہِ اَتھٕ اَندَر، اَسہِ آسہِ نہٕ ہوٗنِس تہِ نَس تھوٚمُت۔ آسہِ ہا تھوٚمُت؟ ہوٗنِس آسہِ نَس تھوٚمُت، اِنسانَس چھَنہٕ کَتھٕے۔ مگر سُہ وۄنۍ کیٛاہ چھُ مُراد؟ سُہ چھُ مطمئن۔ پیغمبر، اطمینان دِنہٕ وول پیغمبر، یُس پانہٕ تہِ چھُ مطمئن تہٕ اطمینان دِنہٕ وول پیغمبر۔ اگرے غریٖب آسہِ نا توحیٖد وول مومِن، شب در شان آسٮ۪س نہٕ کُنہِ کینٛہہ، پتہٕ آسٮ۪س ایٖمان پۄختہٕ۔ واللہ العظیم، بد یِیَس نہٕ پانٛژھ پٲنٛژِس برابر بیٚیہِ سٕنٛدِس اِنسان۔ کِتھ پٲٹھۍ؟ فرموو نبی کریم صلی اللہ علیہ وسلم، يدخل الفقراء الجنة۔ فقراء، یعنی غریٖب مومِن گژھن جنتس۔ قبل الاغنیاء، امیر مومنو برونٛہہ۔ بنصف یوم، اوٚڑ دۄہ۔ اور اوٚڑ دۄہ کوتاہ آسہِ قیامت؟ تتہِ چھُ اکھ دۄہ 1000 سنہ۔ قیامتُک دۄہ چھُ 1000 ؤرِیَس سُہ۔ نٮ۪صٕف کوتاہ گوٚو تیٚلہِ؟ 500 ؤری گژھن غریٖب گۄڈَے جنتس، 1000 ؤری کمپلیٖٹ گژھن پتہٕ گژھن امیر جنتس۔ مومنین، یِمن نہٕ جہنمس چھُ دزُن، تِمن یی 1000 ؤرِیَس ٹھہراو کرنہٕ، بِہِو سا محشرس منٛز أتی۔ 1000 ؤرِیَس۔ اور ییٚمہِ دُنیاہس منٛز اِنسان کۭتِس کالس وٕچھِ دُنیاہس منٛز غُربت؟ 30 ؤری، 50 ؤری، وٕچھ حظ؟ 50 ؤرین وٕچھ أمۍ غُربت دُنیاہس منٛز۔ اور امہِ 50 ؤری عوضہٕ کوٚرُن 450 ؤری برونٛہٕے أمیٖر سٕنٛدِ کھۄتہٕ جنتس۔ أمیٖرن کۭتِس کالس أمیٖری وٕچھمٕژ؟ 60 ؤری، 70 ؤری آسن ٲسمٕتۍ، بیٚیہِ کوٗتاہ کَرِ؟ 450 ؤری نہٕ کینٛہہ، 950 ؤری بیک کٔرِتھ جنتس منٛز دٲخٕل۔ کیٛازِ ژےٚ تُلُتھ دُنیاہس منٛز لذت واریاہ، بہتر 950 ؤری۔ تٔمۍ وۄنۍ 50 والژٕ تہٕ ذہنی طور نرکہٕ کٕم 50؟ یِم ژےٚ عٲش کٔرِتھ 950 ؤری، 950 ؤری۔ اور تِم آسن ییٚمی اندازٕ دۄہ، یِتھ پٲٹھۍ تُہۍ وٕنکیٚس دۄہ چھِو گُزاران۔ اکھ دۄہ، زٕ دۄہ، 950 ؤری، یعنی 1000 ؤری نیران۔ اور ہُہ کوتاہ کال گژھِ برونٛہہ؟ تٔمِس کیٛازِ گٔے جنتس منٛز دٲخٕل؟ کیٛازِ بندا، ژےٚ اوسُے نہٕ ہُہ مےٚ فیسلٹی تھٲومٕژ، ژےٚ اوسُے نہٕ دُنیاہس منٛز ہُہ أمیٖری مےٚ دِژمٕژ، ژٕ اوسُکھ تمنا کران، مگر مےٚ دیُتُے نہٕ سُہ قبوٗل کِہیٖنۍ۔ تۄہہِ چھُو پتہ بنٛدٕ کیٛاہ کرِ تتہِ دُعا؟ تمنا حظ، تمنا۔ تتہِ کیٛاہ دُعا کرِ پتہٕ؟ بنٛدٕ کرِ تمنا محشر کِس میدانس منٛز، بنٛدٕ۔ دَپہِ، رۄبا، مےٚ کیٛازِ ٲس نہٕ ژےٚ دُنیاہَس منٛز تھٲومٕژ تِژھ غُربتھا، ییٚمہِ سۭتۍ مےٚ مُسلہٕ تہِ آسہِ ہا دُنیا؟ وۄنۍ آز کرٕ ہا آرام، آز اوسُم خٲرٕے خٲر، عٲشی۔ یعنی یہِ تھٲیزیو تُہۍ یاد، رۄب سُنٛد عدل چھُ برابر۔ یُس دُنیاہَس منٛز مومِن چھُنا بنٛدٕ غریٖب، یہِ سُہ چھُنہٕ غریٖب ہنٛگہٕ تہٕ منٛگہٕ کینٛہہ، تٔمِس چھُ رۄب دَپان، ژٕ کَرَتھ بہٕ جنتَس منٛز دٲخٕل، ژٕ گژھکھ تیُتھ خۄش گژھُن، ژٕ گژھکھ دَپُن، رۄبا، ییٖژ ہن تہِ کیٛازِ سوٗزیٛاے ژےٚ مےٚ دُنیا منٛز، ییٖژ ہن مےٚ ٲس۔ لا الہ الا اللہ۔ یعنی رۄب چھُ، لیس بظلام للعبید۔ کُنہِ لحاظ چھُنہٕ اللہ تعالیٰ پنٛنٮ۪ن بنٛدَن پٮ۪ٹھ ظُلُم کرن وول کینٛہہ۔ مطمئن روٗزِو، سکوٗنس پٮ۪ٹھ روٗزِو کہِ بے شک چھُ اللہ تعالیٰ قریبٕے چھُ مےٚ تہٕ تۄہہِ موتس سۭتۍ ملاقات کرُن اور کٔرمٕتِس پٮ۪ٹھ کیٛاہ چھُ دیُن؟ حساب و کتاب در دربارِ حضرتِ اللہ جل شانہ۔ اَسہِ کٔژ منٹ چھِ؟ نہ، ٹایم نہ 2 منٹ۔ شکس پٮ۪ٹھ کرٕ بہٕ تھوڑا، کیازِ بعض اوقات چھِ یِم لۄکٕٹۍ لۄکٕٹۍ گوٚبرۍ آسان، بٔڑۍ تہِ بُزرگ تہِ آسان، یِمن شیطٲنی دٮ۪ماغس اندر چھِ آسان شکوٗکن ہٕنٛدۍ پٲدٕ کٔرمٕتۍ۔ اللہ جل وعلا چھُ کران بیان شک تہٕ تُہُنٛد میون دوست۔ أولم ير الإنسان أنا خلقناه من نطفة فإذا هو خصيم مبين۔ کیٛاہ أمۍ اِنسانن وُچھ نا؟ أنا خلقناه من نطفة، اَسہِ کَتھ بنوو یہِ؟ نطفس، سپرمس، مستوراتی ہٕنٛدِس ایگ یا اوم یَتھ تُہۍ وَنان چھِو، ٹھوٗل کٲشِر پٲٹھۍ۔ مٲلۍ سُنٛد تہٕ ماجہِ ہُنٛد یُس مادۂ انسانیت رلان چھُ، یوٹیرس، ماجہِ ہٕنٛدِس شِکم دانہِ اندر، بچہِ دانہِ اندر دٲخل گژھان، أتھۍ چھُنہ انسانیت وجوٗدس منٛز یِوان۔ طیب۔ فَإِذَا هُوَ خَصِيمٌ مُبِينٌ۔ یہِ چھُ تۄہہِ شک دوٗر کرنٕچ کوٗشِش کران۔ مگر رۄب دَپان، اَمہِ پتہٕ بنیو یہِ بوٚڑ جھگڑٕ۔ کُس؟ یہِ آبہٕ قطرٕ، یُس نہٕ مُجرُے اوس کُنہِ۔ آبہٕ قطرٕ چھُ، قطرٕ توتہِ واریاہ بوٚڑ چھُ آسان۔ قطرُک کرویِم حصہٕ کھۄتہٕ تہِ لۄکُٹ چھُ آسان، یَتھ منٛز أسۍ سپرم یا ایگ چھِ، مطلب، میجر کران، تَمہِ کھۄتہٕ لۄکُٹ چھُ سُہ آسان۔ مگر ییٚمہِ ساتہٕ تُہۍ چھِو نا ییٚتہِ ییٖتۍ بِہِتھ، 100 کِلوٗ، 95 کِلوٗ، أڑۍ چھِ 80 کِلوٗ، أڑۍ چھِ 70 کِلوٗ، چھُنہٕ حظ؟ ترٛکڑی تولنہٕ حساب حظ۔ اَکہِ وقتہٕ ٲسِو تُہۍ 80 کِلوٗ، ییٚمہِ ساتہٕ مٲلۍ سٕنٛدِ تہٕ ماجہِ ہٕنٛدِ نُطفہٕ منٛزٕ تُہۍ پتہٕ ماجہِ ہٕنٛدِس رحمس اندر دٲخل گٔیوٕ، تَمہِ ساتہٕ ٲسِو تُہۍ 100 کِلوٗ وزن، تَمہِ ساتہٕ کوٗتاہ اوس تُہُنٛد وجوٗد؟ نہ آسنس، لم یکن شیئا مذکورا، تتھ برابر اوس۔ مگر رۄب دوٚپُن، ییٚلہِ وۄنۍ یہِ زاو نا، پتہٕ گوٚو بوٚڑ، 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 بوٚڑ۔ یہِ بنیو ریسلر ٹایپُک انسان، یہِ چھُ وۄنۍ کران جھگڑٕ، یہِ چھُ وۄنۍ لڑٲے کران۔ من یحیی، وضرب لنا مثلا ونسی خلقہ۔ سورہ یاسین۔ رۄب دپان، وضرب لنا مثلا۔ امہِ پتہٕ لوٚگ یہِ انسان بچہِ ضرب المثال مارن، ایگزامپل مارن۔ کیٛاہ؟ ونسی خلقہ، اور رۄب دپان، أمِس گٔے مٔشتٕے سۄ پٔتِم خلقت، کہِ یہِ کتھ اوس اصلی آمُت، یہِ انسان کوٚت کتھ آیاو بناونہٕ، تہِ گوٚو وۄنۍ أمِس انسانس بٔڑِتھ گٔژھِتھ مٔشتٕے۔ قال من یحیی العظام وہی رمیم۔ انسان لوٚگ وۄنۍ بٔڑِتھ۔ دوٚپُن، ہے، ژٕ وَن سا مےٚ اکھ چیٖزا، یِمن أڑجن یِمن سوٗر گوٚو قبرِ اندر، یِمن کُس کرِ وۄنۍ بیٚیہِ؟ ییٚمہِ ساتہٕ تُہۍ قبر چھِو کھنان، قبر کھننس دوران چھِ أسۍ بعضے کٲنٛسہِ ہٕنٛز پرٛٲنۍ قبر نیران، تَتھ کیٛاہ آسان؟ درٛاے أڑِج، تَتھ چھِو تُہۍ یی کران، تَتھ کیٛاہ بَنان؟ سوٗر بَنان۔ یۄس سِکل چھِ آسان کَلہٕ کھوپرِ ہُنٛد، مطلب، سُہ أڑجہِ ترٛوٚنٛگُر، تَتھ چھُ زیادَے پَہَم، یہِ ہسا یہِ پوڈر بَنان، پھوٚل بَنان۔ اِنسانَس چھُ دِلَس بعضے گژھان، مطلب، یارٕ، ییٚمِس أڑجَس سوٗر گوٚو، اما یہِ گژھِ ہا بیٚیہِ کَتھ اندر؟ أمِس تُلہِ ہا رۄب بیٚیہِ، کِتھ پٲٹھۍ کَرِ أمِس بیٚیہِ زِندٕ؟ چھُنہ بعضے اِنسانَس شیطٲنی شکوٗک پٲدٕ گژھان۔ یہِ چھُ رۄبَن گۄڈَے، رۄبَس اوس نہ گۄڈَے چھُ علام الغیوب، یہِ چھُ گۄڈَے پَتہ کہِ یِمَن میٛانٮ۪ن بنٛدَن کٕم کٕم کھۄڈٕ پینٛجہِ گژھن دٮ۪ماغَس منٛز پٲدٕ، تٔمۍ تھوٚو قرآنَس منٛز اَمیُک جواب گۄڈَے دِتھ۔ قل، یا نبی اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، قل، تَلہٕ حظ یِمَن لُکَن وَن، یِمَن میٛانٮ۪ن بنٛدَن وَن، یحییہا، اتھ سوٗر گٔمژِمٮ۪ن أڑجن کرِ سُے زِندٕ۔ الذی، ییٚمۍ، انشأہا اول مرہ، ییٚمۍ یِمن گۄڈٕنِکۍ لٹہِ کیٛاہ دِژ؟ نشو نما۔ کٲشِر پٲٹھۍ، ییٚمہِ ساتہٕ سپرم یا ایگ اتھس کٮ۪تھ تُہۍ ترٛٲوِو پٲٹھۍ، تۄہہِ چھُو اتھ منٛز باسان أڑِج؟ سکیلٹن یُس پوٗرٕ اِنسان سُنٛد ڈھانچہٕ چھُ آسان، تۄہہِ چھُ اَمہِ ساتہٕ باسان ہُہ چھُ أڑِج؟ طیب، یوٹیرسس منٛز گوٚو دٲخل یہِ چیٖز۔ اَتھ منٛز چھِ أڑِج آسان اَمہِ ساتہٕ۔ ییٚلہِ یہِ نَیہِ ریٚتۍ یا اَمہِ کھۄتہٕ کم ٹایمہٕ بعد چھُنہٕ نیران، یہِ کیٛاہ ہٮ۪تھ چھُ نیران؟ یہِ چھُ أڑجہِ پوٗرٕ سکیلٹن ہٮ۪تھ نیران، أمِس چھُ ماز بۄن آسان سۭتۍ، أمِس چھُ مَس آسان سۭتۍ۔ ییٚلہِ نہٕ أڑجی ٲسٕے، نہ آسنس منٛز لٔج رۄبس کیٛاہ بناوٕنۍ؟ أڑِج۔ اے انسان، ژےٚ وۄنۍ ٹۄکہٕ سوٗر چھُے یِمن أڑجن گوٚمُت، اتھ ٹۄکہٕ سوٗرس تگی نا رۄبس ژےٚ بیٚیہِ واپس بناوُن؟ ییٚلہِ نہٕ أڑجی ٲس، اللہ تعالیٰ بنٲے، وۄنۍ ژےٚ کم از کم أڑجن ہُنٛد سُہرٕے چھُے موٗجوٗد۔ سبحان اللہ، رۄبس چھا کانٛہہ تِژھ، مطلب، سۄ میتھڈالجی یا مٔشِتھ گٔمٕژ چھِ، تٔمِس تگہِ نہٕ واپس بناوُن انسان کِہیٖنۍ؟ أڑۍ چھِ دپان، ہتا عیسیٰ علیہ الصلوۃ والسلام چھُ زامُت ماجہِ مٲلِس ورٲے۔ اتھ نہ حظ چھِ مارنہٕ یِم انگریز، یِم نہ حظ چھِ یِم ساینٹسٹس مارنہٕ۔ متہٕ مٔنٛڈن دب دیٖتن پانس ہیوٚر تُلِتھ۔ قرآنن کٔر اَسہِ مثال بیان۔ تُہۍ چھِو دَپان، ہے عیسیٰ، عیسیٰ، یہِ کِتھ پٲٹھۍ زاو؟ عیسیٰ توتہِ ماجہِ زاو، آدم کٔمِس زایاو؟ تٔمِس نَے نہ موجی اوس تہٕ نہ مولٕے۔ دوٚپُکھ، ہتہٕ حظ، عیسیٰ علیہ الصلوۃ والسلامس یُس حظ، مطلب، ماجہِ ہُنٛد عیب چھُ، تہٕ سپرم نہ حظ چھُ تٔمِس اندر کِہیٖنۍ۔ تہٕ یہِ نہ حظ چھُ پاسِبل۔ ٹھیٖک چھُ، 2 منٹ کے لیے۔ رۄب کرن قرآن بیان، تٔمۍ سٕنٛز مثال چھِ تیٚلہِ کٔمِس؟ آدمہٕ سٕنٛز مثال ؤنۍتو تیٚلہِ۔ نہ تٔمِس مولٕے، نہ تٔمِس سپرمٕے تہٕ نہ تٔمِس ایگٕے، یَتھ اندر سُہ وجوٗد اللہ تعالیٰ تٔمِس بنایا۔ وٕچھِو، سبحان اللہ، پیغمبر کریم حضرت عیسیٰ ابن مریم علیہ الصلوۃ والسلام۔ انسانس چھُ بعض کران فکرِ پتہ یہِ حکمت عظیمہ رۄب سٕنٛز، واللہ۔ عیسیٰ کتہِ چھُ؟ دوٚیمِس آسمانس پٮ۪ٹھ نِندرِ اندر آرامس۔ اگر عیسیٰ آسہِ ہا نا دُنیاہس اندر، قبر وٕنکیٚس تٔمۍ سٕنٛز، اگر نہٕ سُہ گُزریومُت آسہِ ہا، تٔمۍ سٕنٛز قبر آسہِ ہا نا تیٚلہِ عیان فلٲنی جایہِ تٔمۍ سٕنٛز قبر۔ تۄہہِ چھو پتہ ورلڈٕکۍ میڈیکل ٹیٖمن کیٛاہ آسہِ ہا نہٕ پوٗرٕ ٹیٖم لٔگمٕتۍ تٔمۍ سٕنٛدِ باڈی ٹیسٹ کرنہٕ خٲطرٕ، DNA کرنہٕ خٲطرٕ، ہے، أسۍ وٕچھو یہِ کِتھ پٲٹھۍ چھُ بنیومُت وِدآوُٹ سپرم۔ باڈی کیٛاہ گژھِ ہا بِہُن؟ اللہ تعالیٰ دوٚپ، ژٕ حظ کھڑ بہٕ ہیوٚر حضرت عیسیٰ صٲب، ژےٚ نہ گژھی بے حرمتی گژھٕنۍ کِہیٖنۍ۔ اور تَمہِ ساتہٕ حظ والکھ، ییٚلہِ نہٕ پتہٕ یِہٕنٛز یہِ قٲتِل چلہِ۔ ٹھیٖک، ریسرچ کرنس منٛز چھُنہٕ حرج، مگر ریسرچ برائے تعمیر، نہ کہ برائے تکفیر، یعنی انکاری کرِ اللہ تعالیٰ سٕنٛدِس وجوٗدس۔ نعوذ باللہ۔ اَسہِ چھُ ییٚمہِ ساتہٕ اگر أسۍ وٕچھو قرآنِ کریم، اقرأ باسم ربک الذی خلق، خلق الانسان من علق۔ ییٚلہِ گۄڈٕنِچ آیتِ کریمہ میٲنِس تہٕ تُہنٛدِس سردارس پٮ۪ٹھ نٲزِل گٔے، گۄڈٕنِچ آیات، تتھ منٛز آو وننہٕ ساینس آف ایمبریالجی۔ گۄڈٕنیُک دیُت اسلامن ساینس آف ایمبریالجی اَسہِ۔ اقرأ، پَر حظ، باسم ربک الذی خلق، پننِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ حظ پٲدٕ کٔر۔ خلق الانسان من علق، ییٚمۍ بنٛدٕ کوٚر پٲدٕ لیچ لائک سبسٹنس، یعنی درٛکہِ ہٕنٛدِ شکلہِ ہُنٛد یُس سبسٹنس چھُ آسان کٲشِر پٲٹھۍ سپرم۔ یہِ کَمیُک ساینس چھُ؟ Science of embryo. گۄڈٕنیُک دیُت اَسہِ بیالجی ہُنٛد، زالجی ہُنٛد علم حضرت رحمان جل وعلا۔ أسۍ چھا اسلام دَپان، ہے، ایمبریالجی مہٕ پٔرِو، ساینس آف ٹیکنالوجی مہٕ پٔرِو۔ اسلام گۄڈٕنیتھ آو سُہ ایمبریالجی ہیٚچھناونہٕ، کیٛاہ انسان چھُ پننِس وجوٗدس پٮ۪ٹھ نظر، ژٕ کَتہِ آوُکھ؟ وفی انفسکم افلا تبصرون۔ پننِس وجوٗدس کُن کر نظر، اے انسان صٲبا، ژےٚ چھے نا اتہِ بصارت یِوان اتھِ؟ أچھ چھِ زٕ، برابر ییٚتٮ۪ن چھِ بیٚہان تھاوُن، کن زٕ، دند، نس، سسٹمز، ییٖتیٛاہ، مطلب، ریسپریٹری سسٹم، شاہ ہٮ۪وان، شاہ ترٛاوان۔ اوترٕ ٲسۍ أسۍ کورونا کٮ۪ن دۄہن اندر وٕچھان، ییٚمہِ ساتہٕ ڈیفیشنسی ٲس آکسیجن انسانس اندر گژھان، پتہٕ ٲسۍ ورلڈٕکۍ ساینٹسٹس تَمہِ دۄہ وَنان، دَپان ٲسۍ، سبحان اللہ، نارمل انسان تہٕ یُس وۄنۍ کورونا یا اَمہِ قٕسمہٕ کٮ۪ن ڈِزیٖزن اندر مُبتلا چھُ گژھان، یُس وینٹِلیٹرس پٮ۪ٹھ، آکسیجنس رفیع، یہِ کنسنٹریٹر چھُ آسان لٔگتھٕے چلان 24 اَوٲرٕس۔ دوٚپُکھ أمِس، اَسہِ حظ چھُ تران فِکرِ کہِ أکِس گنٹس کٔژ لچھ رۄپیہِ چھِ انسان پٮ۪ٹھ تیٚلہِ خرٕچ گژھان، تہٕ نارمل انسان کوتاہ چھُ تیٚلہِ دُنیاہس اندر پکان۔ سبحان اللہ۔ مسلمانو، اَسہِ ما چھُ کٲنٛسہِ گژھان کینٛہہ نہٕ پرابلم، کڈنی پرابلم، دَپان ہَتہٕ حظ وۄنۍ چھُنہٕ أمِس بلڈ پیوٗرِفاے گژھان کِہیٖنۍ، اَمہِ پَتہٕ کیٛاہ چھِ أمِس کران؟ ڈایلِسِس۔ کٔژِ لَٹہِ چھِ ڈایلِسِس کران؟ دَپان حظ وۄنۍ آلٹرنیٹِو ڈیزَن منٛز، آز کَروس نہٕ کینٛہہ، پگاہ کَرہوس، پگاہ کَرہوس نہٕ کینٛہہ، کٲلۍ کٮ۪تھ کَرہوس۔ چھُنہ یہِ کران؟ ییٚلہِ أمِس چھُنہ ییٚلہِ ڈایلِسِس کران، أمِس کیٛاہ چھُ گژھان؟ اَکھ ڈایلِسِس بِچارَس گژھان دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ، چھُنہ گژھان؟ گوٚو أمِس چھُ آسان صُبحہٕ پٮ۪ٹھَے خراب گژھان۔ اور یہِ چھُ آسان کٲشِر پٲٹھۍ نا سُہ نارمل انسانس چھُ دۄہس 28 ڈایلِسِس گژھان تۄہہِ تہِ مےٚ۔ رۄب پانے ڈایلِسِس۔ 28 لٹہِ چھُ تۄہہِ تہِ مےٚ ڈایلِسِس گژھان، بلڈ پیوٗرِفاے۔ لا الہ۔ یہِ کُس سسٹم چھُ؟ یہِ چھا پانے نظام؟ أسۍ کتھ پٮ۪ٹھ کرو رۄبس پٮ۪ٹھ شک؟ تُہۍ مہ کٔرِو شک قبرِ عذابس پٮ۪ٹھ۔ دوٚپ انگریز بچو، یِہوٚے چھُ افتتاح۔ دوٚپ انگریز بچو، سانٮ۪ن مسلمانن دوٚپُکھ، ہسا یارٕ یہِ قبر وبر چھُنہٕ، قبرِ ہُنٛد عذاب نسا چھُنہٕ کِہیٖنۍ۔ أسۍ تہِ چھِنہ جلدی بیٚگنہٕ۔ دوٚپُکھ، "ہے، کیٛاہ چھُکھ وَنان ژٕ؟" دوٚپُن، "وَلہٕ بہٕ ہاوو۔" أنۍ تِمو کیمراز، CC cameras, high ڈایمٮ۪نشَن تہٕ کٔرِکھ اِنسٹال کَتہِ؟ قبرِ منٛز۔ چھُو ہیٚکے CC camera through وٕچھِتھ أسۍ LCDیَس پٮ۪ٹھ، اَتہِ ما آوُے؟ دوٚپُن، کَتہِ چھُ نکیٖر تُہُنٛد؟ کَتہِ نہٕ مُنکر صٲب؟ کُس کھڑا آو کرنہٕ؟ کُس سوال پرٛژھ أمِس؟ من ربک، من نبیک، وما دینک؟ ییٚلہِ عام اِنسانَن بوٗز نا، مطلب، اَسہِ یوت دوٚپ، ہسا یارو، انگریزو پوٚز وٕچھِنۍ وَنو۔ أسۍ بٔلۍ نیوٗ دَپیٛاو یُتھُے مول یوت ٹَرَس منٛز، چھُنہ سیوٚدُے کَتھا؟ پَتہٕ گٔے، مطلب، بیٚیہِ عقل اِنسان دوٚپُن، گوٚو، یہِ من ربک وغیرہ، یہِ نہ سا چھُے کِہیٖنۍ، یہِ چھُ یِہوٚے روبا دابا ہے، تاکہِ سٹیبلٹی روزِ برابر۔ دوٚپُکھ، اہن حظ، ہاو کَتہِ چھُ؟ اَسہِ چھُنہ یِژھٕے سونٛچ۔ بہٕ دِمو تۄہہِ مِثال۔ تۄہہِ چھُوا یقیٖن، مطلب، اگر دَپان چھِو نا کٲنٛسہِ شک، وِدآوُٹ اینی کانٛہہ سُہ، مطلب، ہیزِٹیشن، دَپان چھِو سیوٚد، اَسہِ حظ چھُ شک، خبر نظر چھا کِنہٕ نہٕ۔ بہٕ دِمو تۄہہِ کلیئر کٔرِتھ، اِنشاءاللہ، بِإذن اللہ تعالیٰ۔ اگر تۄہہِ دَپیو کانٛہہ شک، خبر کیٛاہ خبر چھا تی قبر عذاب کِنہٕ کِہیٖنۍ۔ بوٗزتو، سِمپلی۔ تُہۍ چھِوا خواب وٕچھان؟ خواب، یہِ برونٛہہ أسۍ بیان کٔرِتھ۔ خواب چھِوا تُہۍ وٕچھان؟ خواب حظ۔ پٔزی پٲٹھۍ چھِوا خواب وٕچھان؟ بہٕ تھاوو تۄہہِ کیمرا کٔرِتھ تالوَس پٮ۪ٹھ اِنسٹال، ییٚتہِ تُہۍ شۄنٛگان چھِو بیڈ روٗمَس منٛز۔ تۄہہِ چھُوا منٛزٕ وٕچھمُت، تُہٕنٛز موج آیہِ راتھ کیُتھ تۄہہِ اَکہِ کُنہِ دۄہ، تُہٕنٛز موج، تُہۍ چھِو شۄنٛگِتھ، 2:30 چھِ بجے، 1 چھِ بجے، 3 چھِ بجے، موج چھِ تہٕ دروازَس پٮ۪ٹھ وَدان، دۄہ لَگیو دروازَس پٮ۪ٹھ، دۄہ دروازَس پٮ۪ٹھ۔ تُہۍ تہِ گٔیِو پریشان، کیٛاہ دٔلیٖل؟ تہٕ موج چھِ تۄہہِ نالہٕ مٔنٛزۍ رَٹان تہٕ وَدان، دۄہ لَگیو، ژٕ ہا موریا ووٚنمُت تۄہہِ خوابَس منٛز۔ ژٕ ہا ووٚنُکھ زِندَے قبرِ منٛز، پٮ۪ٹھٕ ٲسی بیٚیہِ دِوان لاگُن سُہ چھا۔ تہٕ موج چھِ پٔزی پٲٹھۍ وَدان، ماجہِ کیٛاہ چھُ؟ ماجہِ چھُ عذاب چلان کِنہٕ ماجہِ چھُ خوشی چلان؟ ماجہِ چھا عذاب چلان کِنہٕ خوشی چلان خوابس منٛز؟ عذاب چھُنہ چلان؟ مےٚ چھُ تُہُنٛد ماجہِ ہٕنٛدِس کٲشِر پٲٹھۍ مٲنۍتو تُہۍ تالوَس پٮ۪ٹھ لٲگِتھ کیمرا۔ اَمہِ منٛز چھِ موج شۄنٛگِتھ۔ کرٛۄکھ کَران۔ مگر خوابس منٛز کیٛاہ چھِ وٕچھان؟ یہِ خوابس منٛز چھِ کرٛۄکھ کَران، یہِ خوابس منٛز چھِ یہِ درٛۄکھ دِوان۔ أمِس چھُ عذاب شدیٖد یِوان بِچارِ کرنہٕ۔ تُہۍ ییٚلہِ چھِو نا کیمرا وٕچھان، تُہۍ چھِو وٕچھان أمِس ماجہِ دَپان، "نا، موج بوٚب شۄنٛگِتھ، شۄنٛگہِ شۄنٛگہِ لَگہِ نہٕ۔" أنٛدٕرۍ کِنۍ چھِ موج أنٛدٕرۍ أنٛدٕرۍ ژھۄنٕچ گٔمٕژ واتنٲومٕژ کٕمَن؟ خوابس اندر۔ سۄ چھِ عذابس اندر۔ یہِ چھِ سیم کنڈِشن کَمِچ؟ قبرِ۔ تۄہہِ آسِوٕ باڈی بِہِتھ، نا لالا فِٹ، اورٕ نہ آو کٕہٕنۍ، نہ نکیر صٲبٕے، نہ مُنکِر صٲبٕے، یا نہ سُہ آسہِ تِمو شُتُر تھوٚمُت مۄکلومُت تٔمِس۔ اور تُہۍ ٲسِو دَپان، "لالَس آو نہٕ کٕہٕنۍ، تٔمِس کَتھ چھُ دعایہِ مغفرت، تٔمِس کَتھ چھُ جنازے پوٚرمُت؟" مثال، بے شک چھُ یہِ رسول پاک فرموو، صادق المصدوق پیغمبر عظیم علیہ الصلوۃ والسلام۔ ربا، اَسہِ دِ یقیٖن، اَسہِ دِ یقیٖن، موت چھُ قریب تۄہہِ تہِ مےٚ تہِ، سارنٕے چھِ موت قریب۔ اقتربت الساعة وانشق القمر۔ قیامت چھِ نزدیٖک۔ اقتربت الساعة۔ قیامت گٔے نزدیٖک۔ اور زوٗن پھٔٹ۔ فرموس، یہِ چھُ قرآن کریٖمٕچ آیت۔ یعنی ییٚمہِ ساتہٕ یہِ انشق القمر چھُنہ، انشقاق القمر، یہِ اوس وجوٗد بذاتِ خود قربتِ قیامت۔ سردار صاحب پرٛژھ نبی کریم صلی اللہ علیہ وسلم جبریل سٕنٛدِ ذٔریعہٕ، یہِ چھُ اختتام۔ یہِ تھوٚو تۄہہِ مختصر پٲٹھۍ۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، متى الساعة؟ حدیث جبریل۔ قیامت کر؟ کۭژاہ نِشٲنی چھِ قیامت چھِ؟ قیامت چھِ کۭژاہ نِشٲنی؟ لۄکچن بچن ہٕنٛز چھِ کتھ کِنہٕ لۄکچن ہٕنٛز؟ ہتہٕ بد چھےٚ نہ حظ؟ اگرے ہتہٕ بدو منٛز نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدِ طرفہٕ نظر سارنٕے پٮ۪ٹھ آسہِ نا، قیامت چٮ۪ن ساعتن اشراطن پٮ۪ٹھ، نِشٲنی پٮ۪ٹھ آسہِ نا، رۄبس سٕنٛدِ طرفہٕ نبی پاکس نظر تتھ پٮ۪ٹھ آسہِ نا، کیٛاہ کیٛاہ گژھِ۔ مگر اے بنچ آف اشراطس، مطلب، واریاہ بریٖک نِشٲنی۔ تِمو منٛز ژارِ زٕ نِشٲنی نبی کریٖمو صلی اللہ تعالیٰ علیہ وسلم۔ یہِ کوتاہ چھُ؟ مطلب، یِم کۭژاہ اِمپارٹنٹ آسہِ تیٚلہِ یِم زٕ؟ ییٚلہِ یِم زٕ گژھن، اَمہِ پتہٕ کیٛاہ چھُ؟ ہاں؟ اَمہِ پتہٕ معنی گوٚو، اَمہِ پتہٕ کھاتہٕ چھُ ژھیوٚنمُت۔ کیٛاہ فرموو أکِس منٛز؟ ان تلد الأمة ربتها۔ ییٚلہِ لونڈی پننِس مٲلکس دی جنم۔ ییٚلہِ لونڈی پننِس مٲلکس دی جنم۔ یہِ فرموو اکھ نِشٲنی۔ اور بیٚیہِ کیٛاہ فرمووُکھ؟ ہاں؟ ان ترى الحفاة العراة يتطاولون على البنيان۔ یعنی عراة الشاة۔ ییٚلہِ ہسا ژٕ تیٖر ننوڑ گبہِ ژھاوجہِ رچھن وٲلۍ، یعنی شیفٲرڈ، گبہِ ریش یِمن أسۍ وَنان، گبہِ رٲچھ، یعنی تیٖر رچھن وٲلۍ، یہِ چھِ کٲشِرۍ استعمال کران۔ ییٚلہِ تُہۍ تیٖر رچھن وول وٕچھِو، بجہِ بجہِ بلڈنگ بناونس پٮ۪ٹھ کیٛاہ کران؟ اکھ أکِس پٮ۪ٹھ فخر۔ ہُم دَپان، اَسہِ بَنوو یہِ ہُمو تیٖر رَچھَن والیو، یورٕ نیران بیٛاکھ تیٖر رَچھَن والیو پرٛون قوما، دَپان، ہَتا یارٕ، اَمہِ کھۄتہٕ کیٛاہ چھُ کھالُن؟ عمرَس پٮ۪ٹھ گژھِ آسٕنۍ سٲنۍ بِلڈِنٛگ 10-15 پور گژھان۔ یِم نِشٲنی گٔیا؟ دۄنوَے نِشٲنی۔ برونٛٹھ ٲسۍ کران محدثیٖن یا ترجمہٕ وٲلۍ دَپان، ییٚلہِ ہسا لونڈی، نوکرٲنۍ، پننِس مٲلکس دی جنم، دَپان ٲسۍ تِم، ہتہٕ حظ معنی گوٚو یہِ چھُ، ییٚلہِ ہسا کٲشِر پٲٹھۍ ماجہِ سۭتی کرُن تیُتھ ویوہار برتاو، زن آسہِ کیٛاہ آسان؟ لونڈی۔ مگر یہِ اوس نہٕ رلان، جنم دیُن تہٕ اتھ سۭتۍ اوس نہٕ اتھ سۭتۍ رلان۔ مگر یہِ دیُت وقتن ثٲبت کٔرِتھ 100% ایکوریٹ۔ سروگیٹڈ مدر چھِ نا، سروگیٹڈ مدر۔ آز چھِ أسۍ وٕچھان، کیٛاہ چھِ اَتھ وَنان؟ IVF، exact, IVF۔ نِیِو تُہۍ ایگزامپل ڈایریکٹ۔ کانٛہہ زنان مۄہنیو چھِ، أمِس چھَنہٕ فرصتہ 9 رٮ۪تن بچہِ للناونس شیٖشمس منٛز کِہیٖنۍ۔ أمِس چھَنہٕ فرصت پنُن بچہِ شیٖشمس منٛز للناونس۔ یہِ کیٛاہ چھِ کٲم کران؟ یہِ چھِ ٹیکنالوجی تھرو پنُن ایگ کڑناوان۔ ہُتہِ چھُ پننہِ أمۍ سُنٛد خانٛدار سُنٛد سپرم یِوان اننہٕ، یہِ چھُنہ بوزان دۄن ہُنٛدُے مارُن۔ وۄنۍ چھُ یہِ پتہٕ ٹیسٹ ٹیوٗبس منٛز ترٲیِتھ، ییٚلہِ فرٹایل چھُ گژھان، زایگوٹ جنکشن پٮ۪ٹھ چھُ واتان، تَمہِ پتہٕ چھُ یِوان تُلنہٕ یہِ، ترٛاونہٕ چھُ یِوان کٲنٛسہِ سیکنڈ لیڈی اندر۔ تٔمِس دَپان، أسۍ دِمو ژےٚ رۄپیَس 5 لَچھ ڈایریکٹ۔ سۄ چھَنہ غریٖبٕے آسان، پتہٕ کینٛہہ نہٕ پرواے، یہِ بچہِ ترٛاوُن أسۍ چٲنِس یوٗٹیرَس منٛز، بچہِ دانہِ اندر، یہِ نیرِ اَتہِ 9 رٮ۪تۍ بعد، تیٚلہِ چھُ یہِ بچہِ سون۔ سۄ دَپان، عٲش۔ تٔمِس تہِ چھُنہٕ خانٛدرا وانٛدرا یا پنُن خانٛدر کِہیٖنۍ۔ سۄ چھِ پانہٕ تہِ دَپان، سۄ چھِ بِچٲرۍ غریٖب آسان، دَپان، کوتاہ دِیِو؟ دَپان، بہٕ حظ دِمو 8 لَچھ۔ تُل، کینٛہہ چھُنہٕ پَرواے۔ کھیوٚن چیوٚن تہِ 8 رٮ۪تَن، 9 رٮ۪تَن یِہُنٛدُے۔ اَصٕل پٲٹھۍ أمِس سُہ بَڑٕ سُہ کِیَر کَران۔ ہُہ چھُ پَتہٕ، ییٚلہِ أمِس زٮ۪وان چھُنہ بَچہِ، بَچہِ کٔمۍ سُنٛد چھُ آسان؟ تِم چھِ آسان پرٛاران، اَسہِ زاوا بَچہِ۔ دَگ تُلان یہِ۔ اَمہِ پَتہٕ ییٚلہِ سۄ چھِ کَتھ کَران۔ سۄ چھِنہٕ بَچَس وٕچھان، یِمو چھُ یہِ نہٕ سُہ بَچہِ۔ سۄ چھِ 9 لَچھ دِوان، 8.5 ترٛٲومٕتۍ، بَس کیٛاہ گوٚو، وۄنۍ زیادٕ 1.5 لَچھ علاوٕ بیٚیہِ۔ سبحان اللہ تعالیٰ، اشہد ان لا الہ الا اللہ وان محمد رسول اللہ۔ بَچہِ چھُ زٮ۪وان، مگر بَچہِ ماجہِ پانہٕ چھُنہٕ میون بَچہِ کینٛہہ۔ یہِ چھُ کٲشِر پٲٹھۍ أمۍ سُنٛد بَچہِ، یہِ چھُ مےٚ أمِس دیُن۔ تہٕ پونٛسہٕ ہا چھِ رَٹان۔ لا الہ الا اللہ، چھُنہ گژھان؟ اصل پٲٹھۍ چھُ گژھان۔ طیب۔ اور یتعاونون بنیان۔ ورلڈس منٛز کیٛاہ چھِ ساروی کھۄتہٕ تھٔز بلڈنگ بنان؟ ورلڈس منٛز ٹالسٹ بلڈنگ سۄ کتہِ چھِ؟ دُبے، برج الخلیفہ۔ تِم کیٛاہ ٲسۍ برونٛٹھ؟ عرب جزیرس منٛز تیٖر رچھان۔ ٲسۍ نہ حظ؟ وٕنکیٚنس چھِ ساروی کھۄتہٕ ورلڈس منٛز ساروی کھۄتہٕ تھٔز بلڈنگ کتہِ بنان؟ جدہس منٛز۔ تِم تہِ کیٛاہ ٲسۍ برونٛٹھ؟ سبحان اللہ تعالی العظیم، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ دۄنوَے گٔے مُشرِک۔ اگر وۄنۍ کیٛاہ گوٚو؟ وۄنۍ کیٛاہ گوٚو؟ وۄنۍ چھِ اشراط، یِم نا بٔڑۍ بٔڑۍ 10 اشراط چھِنہ قیامتٕکۍ، بٔڑۍ بٔڑۍ 10 نِشٲنی۔ تَتھ منٛز چھُ مہدی، عیسیٰ سُنٛد نزول، دجال سُنٛد یُن، چھُنہ حظ؟ دابۃ الارض، الدخان، یِم سبحان اللہ العظیم، خسف فی الشرق و خسف فی المغرب و خسف فی جزیرۃ العرب۔ یعنی مشرقس منٛز گژھِ زٔمیٖن دوٗزٕے اوٗرۍ کانٛہہ عذاب۔ جزیرہ عرب، عرب پیننسولاہس منٛز گژھِ اوٗرۍ کانٛہہ زٔمیٖن دوزٕے علاقہٕ۔ زٔمیٖن دوز فلٲنی علاقہٕ اوس عربس اندر۔ سُہ گوٚو زٔمیٖن دوزٕے، مکان، بلڈنگ، انسان کینٛہہ تہِ توٗرۍ بلایہِ تباہ۔ اور ویسٹس منٛز تہِ حظ گوٚو تی۔ فرموو رسول کریم چھِ ترٛےٚ نِشٲنی الگ۔ یِم چھِ ترٛےٚ یِوان ترٛاونہٕ۔ خسف فی المشرق و خسف فی المغرب و خسف فی جزیرۃ العرب۔ زٔمیٖنٕے گژھِ اوٗرۍ بۄن۔ یہِ گژھِ نہٕ وۄنۍ پاو زٔمیٖن کینٛہہ۔ یا آسہِ کٲشِر پٲٹھۍ ڈوٗن مُلکا گوٚمُت اوٗرۍ زٔمیٖن دوز۔ کرٛیک وۄتھِ بیٚیہِ۔ نہ، یہِ چھُ گژھن وول۔ یہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم یا وحی کہِ ذٔریعہٕ۔ وَننُک مُراد چھُ ایمان والیو، یقیٖن کٔرِو اللہ تعالیٰ سٕنٛدِ آسنَس پٮ۪ٹھ۔ یقیٖن کٔرِو رسول پاک سٕنٛدِ صداقتس پٮ۪ٹھ۔ یقیٖن کٔرِو مرنہٕ پتہٕ بیٚیہِ دُبارٕ زِندٕ گژھنس پٮ۪ٹھ، حساب و کتابس پٮ۪ٹھ، جنت و جہنمس پٮ۪ٹھ، اور پنُن آخرت خٲطرٕ کٔرِو تیٲری۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ قرآن ہیٚچھنٲے، یِتھ پٲٹھۍ نبی سردار محمد بن عبداللہ صلی اللہ علیہ وسلم ہیٚچھنٲے۔ توحیدس کُن روٗزِو جُڑِتھ، عبادتس سۭتۍ روٗزِو جُڑِتھ، معاملات پنُن کٔرِو پاک و صاف، اور اخلاقن ہیٚیِو پننہِ نظرہ۔ اللہ تعالیٰ تھٲیِن سون ظٲہِر تہِ پاک، سون بٲطِن تہِ تھٲیِن پاک۔ رۄبا، اَسہِ سارنٕے کر ایٖمانٕچ دولت عطا۔ رۄبا، سانٮ۪ن بچن کر ایٖمانٕچ دولت عطا۔ رۄبا، اَسہِ تہِ بیٚیہِ سۭتۍ مول موج، لۄکُٹ یا بٔڑۍ، اَسہِ سارنٕے دی پنٕنۍ ذمہٕ دٲری نِباونُک توفیق۔ رۄبا، ییٚلہِ نِکھ، تیٚلہِ نِزِ با ایمان۔ رۄبا، محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز شفاعت، سفٲرِش تھٲیزیو اَسہِ میدانِ محشرس منٛز نصیب۔ یا رب، حوضِ کوثر تِہُنٛد تھٲیزیو اَسہِ نصیٖبس۔ یا رب، تِہُنٛدُے ہمسایہِ بنٲیزیو اَسہِ فردوس الاعلیٰ ہس اندر۔ پنُن دیٖدار کٔرزیو یا رب نصیٖبس، پنُن دیٖدار کٔرزیو نصیٖبس۔ یا رب، سون مٲلۍ تہٕ سانہِ ماجہِ، سٲنِس مٲلِس تہٕ ماجہِ ہٕنٛدِ رِشتٕکۍ یِم لنجہِ وٲلۍ وُنیُک تام موٗدمٕتۍ چھِ، مردو زن مُسلمان ٲسۍ، رۄبا تِمن مغفرت، رۄبا تِمن مغفرت، رۄبا تِمن مغفرت۔ رۄبا، ییٚلہِ أسۍ مرو، اَسہِ تہِ کٔرزیو مغفرت۔ رۄبا، ایٖمانُک موت کٔرزیو نصیٖب، ایٖمانُک موت کٔرزیو نصیٖب۔ آمين يا رب العالمين. هذا وصلى الله تعالى وسلم وبارك على عبده ورسوله محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. ما قلت صحيحا فمن الله وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله وبركاته.